صل على محمد۔ تھاوتم قبول ہدیہ شکر ہم تعلیم۔ مدرسہ معرفت سواد روشن سپنہِ مدرسہ گژھِ ہم بیٚیہِ گوشن مُٹھ مُٹھ سبق الست گژھِ ہم بیٚیہِ۔ مُٹھ مُٹھ سبق الست گژھِ ہم بیٚیہِ۔ نتہٕ مےٚ ہیوٗ نادان ہیٚکہِ تاب ثنا پرنس أنِتھ کیتھ ہیٚکہِ تاب۔ نتہٕ مےٚ ہیوٗ نادان ثنا پرنس أنِتھ کیتھ ہیٚکہِ تاب۔ علم آسیم نَے ہدایت چو۔ آسیم نَے ہدایت چون۔ روٗزِتھ کٲمِل ما نیہِ بیان اندیشن پین بوٗزِتھ کٲمِل ما نیہِ بیان اندیشن مختصر زونُکھ متوال اتھ کُن ہے اندیشن۔ مختصر زونُکھ متوال اتھ کُن ہے اندیشن۔ صلوات اللہ۔ خداوند تبارک و تعالیٰ تھٲیِن تُہُنٛد یہِ سایہِ مشکوٗر۔ یہِ چھُ معروف تریٖن مرثی، پرنہٕ کہِ اعتبار انتہائی آسان مرثی، یاد کہِ اعتبار سارنٕے یافت۔ یتھ مرثی چھُ ناو آمُت تھاونہٕ کتاب۔ یہِ مرثی چھِ ؤنمٕژ حکیٖم عظیٖم صٲبن تہٕ بیٚیہِ منشی یوسف صٲبن۔ خدا ؤلِن یِمن دۄنوٕنی مرثی نگارن پننِس رحمتس منٛز۔ نومو سانیو اسلافو، ذاکرینو، پژھ خانو، بوزن والیو، بوزناون والیو یہِ مرثی یتھ زمانس تانۍ واتنٲو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بالخصوص یِمن دۄن مرثی نگارن ہٕنٛدِ باپتھ کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ۔ بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین علیہم السلام، نۄم عصرِ حاضرس منٛز موجود چھِ، خواہ خانہ نشین چھِ یا مجالس نشین چھِ یا اطباعات عالیاتن منٛز محوِ زیارت چھِ یا جلسن جلوسن منٛز روان دوان چھِ، تِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص آقائے سیستانی تہٕ رہبر معظم سٕنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ حاضرین کی صحت و سلامتی خٲطرٕ امام زمانس بآوازِ بلند صلوات۔ اللهم صل على محمد۔ اگر نوٚم پٔتھۍ کِنۍ بِہِتھ چھِ، یِم ہوکُن بِہن، اَتی روزِ مےٚ یِہِنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ نظر۔ بہٕ وٕچھِ ہا یِم کیٛاہ کران کرٛاوان چھِ۔ پٔتھۍ کِنۍ چھُنہٕ کتن تہِ آسان۔ ہاں، ییٚلہِ نہٕ پتہٕ جاے آسہِ، تیٚلہِ چھِ مجبوٗری اکھ۔ اگرے برونٛہہ کُنُے بِہن تہٕ اَتی چھُ اِنسان ایٚکٹِوِٹی تہِ وٕچھان، باقٕے چیٖز تہِ۔ مےٚ ووٚن نہٕ نزدیٖک یِنہٕ خٲطرٕ، مےٚ دوٚپ ہُپٲرۍ تہٕ یپٲرۍ بیٚہنہٕ خٲطرٕ، تاکہِ مےٚ روزِ ہا نظر یِمن پٮ۪ٹھ۔ ہدیہ محمد و آل محمد صلوات۔ اللهم صل على محمد۔ پتے جناب زینب سلام اللہ، بیٛاکھ صلوات۔ اللهم صل على محمد۔ ہاں، کٲشِر مرثی چھِ، یہِ پرٕنۍ چھِ ہفتہٕ خان طے کرُن۔ معنی کہِ اعتبار، مےٚ ووٚن، یہِ چھِ پرنہٕ کہِ اعتبار سہل تریٖن مرثی، مگر سمجھن کہِ اعتبار چھِ سخت تریٖن مرثی۔ بہٕ چھُس اکثر بیشتر ونان کہِ کٲشِر مرثی چھِ وُنہِ پرنے تہٕ بعض احبابن چھُ یہِ ذرا گِران گُزران۔ تہٕ یقیناً چھِ ییٚلہِ علمی اعتبار اتھ نگاہ چھِ تراوان، کٲشِر مرثی چھُنہٕ وُنہِ زانٛہہ ورق تہِ پھیورمُت۔ اتھ دردان تہِ کوٚرمُت حض۔ کتھ مرثی نگارن ہُنٛد کرم اسہِ پٮ۪ٹھ کہِ یِمو چھُ درد انتہٲئی آسان طریٖقس منٛز ووٚنمُت کہِ یُس زن سیٚدِ سیوٚد سارنٕے فِکرِ تران چھُ۔ مگر حمد و نعت و مدحس منٛز چھِنہٕ یِم قطعاً تہِ سانہِ خٲطرٕ، یتھ کٲشِر پٲٹھۍ ونان، تارِ گژھُن۔ یِم چھِنہٕ قطعاً تہِ سانہِ خٲطرٕ تارِ گٔمٕتۍ۔ یعنی اسہِ کیٛاہ گژھِ، یِم چھِنہٕ تمیُک زٕہٕنۍ تہِ غم بوٚرمُت۔ بس یِمو چھُ اسہِ کرم کوٚرمُت کہِ یِمو چھُ درد آسان ووٚنمُت۔ باقٕے چھِ یِمو ہفتہٕ خان طے کٔرمٕتۍ، تمہِ خٲطرٕ چھِ یقیناً علمٕکۍ ہفتہٕ خان طے کٔرِتھ ادٕ پتہ لگان کہِ یِم کپٲرۍ چھِ، یِہُنٛد اُڈان کپٲرۍ چھُ تہٕ یِمن ہُنٛد پکُن کپٲرۍ چھُ۔ یہِ چھُنہٕ یپٲرۍ زٔمیٖنہِ پٮ۪ٹھ کینٛہہ، یہِ چھُ ستاروں سے آگے جہاں اور بھی ہے۔ یہِ چھُ سُے دُنیا، اور گژھنہٕ خٲطرٕ چھُ پانسٕے وُڈو پٮ۪وان کرُن، یِم چھِنہٕ قطعاً تہِ بۄن وسان۔ وۄنۍ گوٚو، پتہٕ چھُ خبر کیٛاہ کرم کوٚرمُت کہِ دردٕ وِزِ چھِ یِم سانہِ مجلس منٛز ؤتھمٕتۍ۔ خۄداے سٕنٛدِس دربارس منٛز چھِ یِم صاحبن، کیٛازِ ناو چھُس کِتاب کٲشرِس تہٕ یتھ فارسیس، اردوس منٛز چھُنہٕ معرفس تہٕ نکرہس الگ پہچانان یِتھ پٲٹھۍ کینٛہہ، یوٚتام نہٕ پتہٕ سُہ پیش یی کرنہٕ یا سیاق و سباقس منٛز آسہِ۔ مثلاً ناو چھُ کِتاب، یہِ گوٚو نہٕ اندازٕ یہِ چھا معرفہ کِنہٕ نکرہ۔ معرفہ گوٚو خاص، نکرہ گٔے عام۔ یعنی یہِ چھا کانٛہہ عام کِتاب کِنہٕ یہِ چھِ خاص کِتاب۔ اگر انگریزی آسہِ ہے یا عربی آسہِ ہے، تتہِ چھُ اکھ پیٹرن اکھ، تتہِ چھُ ہٮ۪کان آرٹیکل لگوس، یا عربیس منٛز چھِ آرٹیکل بدلہٕ الف لام لگاوان، ال۔ ہُتہِ چھِ آرٹیکل the لگان، ییٚلہِ the لوٚگ، یعنی یہِ بنیو عامہٕ پٮ۪ٹھ خاص، یہِ بنیو عامہٕ پٮ۪ٹھ خاص۔ اگر تتہِ آسہِ ہے لیکھِتھ the book, تیٚلہِ ٲس نہٕ یہِ عام بُک کینٛہہ۔ عربیس منٛز چھِ یِہوٚے پیٹرن، تتہِ چھُ الف لام بُتھِ لگان، الکتاب۔ کیازِ قرآن تہِ چھُ پنُن تعارُف ییٚمہِ ساتہٕ سُہ دِوان ابتداہس منٛزٕے، ییٚلہِ ابتداہسٕے منٛز تعارُف چھُ دِوان، بسم اللہ الرحمن الرحیم، الف لام میم، ذالک الکتاب، یعنی ذالک الکتاب۔ الف لام چھُ سۭتۍ، یہِ ال مطلب چھُ، یہِ چھِ خاص کِتاب، یہِ چھَنہٕ عام کِتاب۔ وۄنۍ گوٚو کٲشرِس، یَتھ اردوَس تہٕ فارسیَس منٛز چھُنہٕ یہِ انداز کینٛہہ، تہٕ لہذا یہِ چھَنہٕ کانٛہہ عام کِتاب، یہِ چھِ اکھ خاص کِتاب، یَتھ ناو چھُ قرآنِ مجیٖد۔ ییٚلہِ ناو یُتھ آسہِ، تیٚلہِ گژھِ نا مرثی نگار سٕنٛز مرثی پٔرِتھ گژھُن پتہ کہِ أمۍ چھِ یہِ کِتاب پٔرمٕژ، نتہٕ آسہِ پرنَے سرنَے تہٕ سُہ گژھِ تٕہنٛدِ خٲطرٕ، نعوذ باللہ، نعوذ باللہ، سُہ گژھِ تٕہنٛدِ خٲطرٕ کم عزتی، بے عزتی، بے حرمتی کہِ مرثی تٕہنٛز ونہِ ہے أمۍ چھَنہٕ یہِ کِتاب پٔرمٕژ۔ اگر قۄدرتن بوٗز تۄہہِ پیشنس روٗزوٕ یتھ أکسٕے کِتاب، یتھ أکسٕے مصرس، کیٛاہ؟ یا اللہ کرتم فضلا کروا حمدٕچ بہ کِتاب۔ یوٚتام بہٕ انتہا، یعنی بہٕ کرٕ کوٗشش انتہائی کم صورت حالس منٛز یہِ بیان کرُن۔ اگر تۄہہِ تہِ توٚتام پیشنس روٗز تہٕ اگر وقت تہِ مۄکلہِ تہٕ مگر تُہۍ ما دِیِو اجازت، تیٚلہِ پرہو یُتُے، ضروٗری اوس نہٕ درد پرُن کینٛہہ۔ تہٕ مگر بہرحال وۄنۍ، یعنی اگرے گٲنٛٹس آسہِ مرثی آسان پرٕنۍ نا، یہِ مصرع انہِ نہٕ قطعاً تہِ گٲنٛٹس کینٛہہ، نہ حض قطعاً نہٕ، سۄ چھِ ناانصٲفی تریٖن ناانصٲفی۔ وۄنۍ بہٕ کرٕ کوٗشش، یعنی أتھۍ منٛز کنسایز کرنس، یہِ جلدی جلدی مۄکلاونس کہِ یا اللہ کرتم فضلا کروا حمدٕچ بہ کِتاب، یا اللہ ترٛاو، یہِ کر سکِپ، نتہٕ لگہِ اتھ سۭتۍ تہِ واریاہ وننس کہِ یہِ کیازِ چھُ اتھ یا اللہ۔ بہرحال اللہ چھُ تِمو اسمِ اعظمو، یۄس اسماءِ حسنیٰ یوت منٛز نہٕ، بلکہِ چھُ یہِ اسمِ اعظمو منٛز۔ لہذا یہِ امہِ اللہ سۭتۍ چھُ، یہِ چھُ بسم اللہ کیو ترٛیٚیو رُکنو منٛز اکھ رُکنِ اعظم۔ یعنی بسم اللہ الرحمن الرحیمس چھِ ترٛےٚ رُکُن، اکھ چھُس اللہ، بیٚیہِ چھُس رحمان تہٕ بیٚیہِ چھُس رحیٖم۔ یِمن ترٛٮ۪ن پِلرن پٮ۪ٹھ چھُ یہِ سٲرٕے آیت بُنیاد تھاوان۔ مگر ہُمو دۄیو پِلرو کھۄتہٕ تہِ چھُ مضبوٗط پِلر، سُہ چھُس کُس؟ اللہ۔ تہٕ اَمہِ کِس معناہَس منٛز چھُ، یعنی اگر تۄہہِ اوکُن یہِ پھِرِ، ذرا زۄن اوکُن پھِرِ کہِ اللہ، مثلاً، یِم چھِ باقٕے صفٲتی نام، یا چھِ جلٲلی نام، نتہٕ چھِ کمٲلی نام۔ مگر یہِ چھُ سورُے ساروٕے مجمع۔ بیٚیہِ چھُ مثلاً قدوٗس، سُہ گوٚو ییٚمِس طاقت آسہِ، عزیٖز، یُس بالکل طاقتور آسہِ۔ یِتھَے پٲٹھۍ یِم تہِ ناو وَنو، کانٛہہ نَتہٕ کانٛہہ، رب، رب گوٚو یُس زَن پالن ہار آسہِ، پرورش کرن وول آسہِ۔ یتھ تہِ ناوس، یُس تہِ ناو آسہِ، تتھ چھُ کینٛہہ نتہٕ کینٛہہ معنی۔ بہٕ کرٕ تۄہہِ سوال، اللہس کٔرِو یُتھُے اکھ ترجمہٕ۔ رحمان گوٚو رحم کرن وول، قہار گوٚو قہر کرن وول، صابر گوٚو صبر کرن وول، صبوٗر تہِ گوٚو صبر کرن وول، جبار گوٚو یِم دُنیہٕکۍ جٲبِر آسن تِمن میدانِ محشرس منٛز انڈر ٹاسک انن وول۔ یِتھے پٲٹھۍ چھُ پرٛٮ۪تھ کُنہِ معنی۔ اللہس کیٛاہ معنی؟ یہِ چھِ سانٮ۪ن مرثی نگارن ہٕنٛز انتہٲیی منصوٗبہٕ بند پالسی۔ اگر تُہۍ متوجہ روٗزِو تہٕ بس جلدی یژھٕ بہٕ امہِ اللہ نِشن کہِ تۄہہِ ہٕنٛدِس توتہِ گوٚژھ روزُن کہِ اللہس کیٛاہ معنی چھُ۔ پرٛٮ۪تھ کُنہِ چھُ لفظی معنی تہِ، پتہٕ وۄنۍ سُہ لفظ برابر چھا تمیُک معنی کور کران یا أڑی ہن جزوی چھا کران کِنہٕ کُلی چھُ معنی کران، مگر بہرحال چھُ کانٛہہ نتہٕ کانٛہہ اند تتھ کور کران۔ مگر اللہس چھُنہٕ آز تام کانٛہہ، یہِ چھُ، اگر تۄہہِ آسہِ کٲنٛسہِ، تۄہہِ منٛز کٲنٛسہِ پوٚرمُت نقن صٲبُن تفسیٖر، تٔمۍ چھُ لیوٗکھمُت تَمہِ کِس فوروٲرڈَس منٛز، مےٚ ہسا گُزٲرۍ 6 رٮ۪تھ۔ بہٕ ہسا گوٚس یی سعودیہ گوٚس بہٕ یِہوٚے پٔرپَز، ییٚلہِ تٔمِس یہِ تفسیٖر قرآن اوس یہِ لیکھُن۔ دوٚپُن، بہٕ ہسا گوٚس صرف اَمہِ اللہ خٲطرٕ۔ مےٚ دوٚپ، تَتہِ ما نَنہِ کانٛہہ؟ بہٕ ہسا روٗدُس 6 رٮ۪تن پننٮ۪ن دوستن ہٕنٛدٮ۪ن یِمن کِچنن منٛز، تاکہِ لوکل لینٛگویج وٕچھٕ بہٕ اللہس ما آسہِ کُنہِ جایہِ۔ نہ سا، 6 رٮ۪تن گوٚو نہٕ مےٚ اتا پتا کُنہِ جایہِ کہِ اللہس کیٛاہ۔ یہِ گوٚو اکھ۔ ہاں، ییٚمِس نِش مےٚ گۄڈٕ سٹرایک گوٚو، ییٚمِس نِش گۄڈٕنِچ لٹہِ بوٗز، یہِ گژھِ اِنسان، اتھ چھِ ونان علمی اعتبار نکھٕ تفسیٖرن منٛز۔ مگر ییٚمۍ مےٚ گۄڈٕنیتھ اوکُن سٹرایک کوٚر، سُہ گوٚو، کیٛاہ اوس ناو أمِس، اکھ وی سی یُس عٲلمِ دیٖن آیو کٔشیٖرِ وایس چانسلر۔ سٲری ترٛٲیَس ٹھیٖک پٲٹھۍ عزتہٕ سان، اورٕ تہِ آے یورٕ تہِ، ٹٔرٕم گٔیَکھ برابر، مگر سُہ ترٛوو نہٕ کینٛہہ، سُہ کوٚرُس شوٗٹ، مگر سُہ اوس عالمِ دیٖن۔ کٲنٛسہِ ناو یاد؟ شُکُر، شُکُر، کس تام چھُ یاد۔ مشیر الحق۔ مشیر الحق اوس مفسرِ قرآن۔ سُہ آیو باغہِ بُرُت اکھ وی سی اَسہِ حصہٕ۔ وٕچھِو، أسۍ ما ہٮ۪کو علمی ادارن نِش ما دَپو أسۍ ژٔلۍ؟ یعنی یہِ چھُ علمی ادارٕ کمیُک؟ جموں کشمیٖرُک کُس یونیورسٹی؟ اتھ آیو اکہِ لٹہِ باغہِ کُس، یُس مفسرِ قرآن تہِ اوس۔ سٲری ترٛٲیَس۔ تہِ پٔر جوانو تٔمِس سلام، پٔتۍ کِنۍ کوٚرہَس شوٗٹ، نٮ۪ماز تہِ پٔرہَس، نٮ۪ماز تہِ پٔرہَس، شوٗٹ تہِ کوٚرہَس۔ تُہُنٛد ڈِسکشن بوٗز مےٚ ریڈیو پٮ۪ٹھ، تَمہِ دۄہ اوس وُنہِ ٹی وی اِنسان کَمٕے وٕچھان۔ ریڈیو پٮ۪ٹھ اوس ترٛٮ۪ن ژۄن مٲہِرَن اوسُکھ ڈِسکشن۔ سِکھَن ہُنٛد اَکھ گُروٗ اوس، ہیٚنٛدٮ۪ن ہُنٛد اَکھ کُس تام پٔنڈِت اوس، تہٕ بیٚیہِ اوس یہِ پانہٕ آمُت، تہٕ بیٚیہِ اوس بود۔ تِم ٲسۍ خۄدایہِ سٕنٛدٮ۪ن ناوَن پٮ۪ٹھ بحث کران۔ یعنی مےٚ چھُ سُہ یاد، سُہ 1.5 گنٹُک سُہ بحث۔ تِم ٲسۍ اکھ ناو ونان، یہِ اوس تمیُک تہِ معنی تِمن ونان، یورٕ ونان تمیُک عربی، تمیُک یہِ قرآنُک ناو کیٛاہ چھُ۔ یعنی گیوٗر اوٚن تِمن ترٛٮ۪ن ایکسپٲرٹن مشیر الحقن۔ سُہ اوس تِمن بار بار پرٛژھان، اللہس کیٛاہ چھُو تۄہہِ تُہنٛزن لینگویجن منٛز، تُہنٛزن یِمن مذہبی کِتابن منٛز اللہس پرلل کیٛاہ چھُ تۄہہِ؟ تِم ٲسۍ کانٛہہ ونان، یہِ سُہ اوس تمیُک معنی تہِ ونان، یورٕ تمیُک ناو قرآنہٕ منٛز یہِ ونان۔ مثلاً، أکۍ ووٚن، دوٚپنس، نِرنکار۔ نِرنکار گوٚو، یہِ ووٚن أمۍ، یُس زن پنڈت اوس، دوٚپنس، نہ، اللہ گوٚو نِرنکار۔ تٔمۍ ووٚنُس، دوٚپنس، نِرنکار چھِ تس ونان، ییٚمِس نِش جسم آسہِ، تٔمِس چھِ أسۍ ونان صمد۔ یعنی تٔمِس تہِ ووٚنُن معنی، یورٕ تہِ اوس تمہِ بدل عربی ناو تہِ ونان۔ ییٚلہِ بے بس تِم گٔے، ٲخرس ووٚن تِمو ترٛٮ۪نوٕنی، تیٚلہِ وَن حظ اللہس کیٛاہ ناو چھُ، اللہس کیٛاہ معنی چھُ۔ یہِ کَرٕ بہٕ تۄہہِ سۭتۍ شیئر۔ تہٕ پَتہٕ کۭتہَن تفسیٖرن منٛز پوٚر، مگر گۄڈٕنِچ لَٹہِ ییٚلہِ یوٚتام نہٕ مےٚ تہِ ٲس پَتہ کیٛاہ اللہس چھےٚ یہِ پرٛاسٮ۪س، بہٕ اوسُس دَپان، اللہ گوٚو اللہ، یا اللہ گوٚو رب۔ نہ، اللہ گوٚو نہٕ رب کینٛہہ، رب گوٚو پروردگار، سُہ چھُ الگ اکھ یہِ، مگر یہِ چھُ الگ اکھ تصور اکھ اللہ۔ پتہٕ ووٚن تٔمۍ، دوٚپنکھ، دٔپۍتو اکھ سمندری جہاز چھُ یتھ منٛز لُکھ ساس سفر چھِ کران، بیٚیہِ چھِس 50-60 نفر، یِم گوٚژھ امیُک عملہٕ، کرٛیوٗ امیُک، بیٚیہِ گوٚژھ انجینئر سایڈ تہِ پانٛژھ شےٚ نفر، بیٚیہِ گٔژھ موسمیاتٕکۍ مٲہِر تہِ زٕ ژور نفر، بیٚیہِ گوٚو یِمن سارنٕے پٮ۪ٹھ کانٛہہ ڈایریکٹر چھُ سُہ آسان، کیٛاہ چھُ سُہ آسان، باقٕے چیٖز کیٛاہ چھِ یِہنٛدِس باسس وَنان، بیٚیہِ گوٚو سُہ تہِ اکھ۔ بیٚیہِ گٔے تٔمِس باسس یِم آفِس باے وافِس باے، دوٚپنس، یہِ تہِ چھِ آسان تقریٖباً لُکہٕ 100 اتھ ساسس سۭتۍ یِہنٛز خدمت کرنہٕ خٲطرٕ۔ دوٚپنس، یہِ ووت برابر سمندرس، أمِس جہازس کوتاہ سفر اوس کرُن، یہِ چھُ یِوان برابر نٮ۪صفس سمندرس منٛز۔ یعنی یوٗتاہ سفر کوٚڑُن، یوٗتاہ چھُس وۄنۍ بیٚیہِ کڑُن۔ موسمیاتٕکۍ ٹیٖمن دیُت أمِس باسس اطلاع، دوٚپس، 2 گھنٹہٕ گٔژھِتھ گژھِ، 2 گھنٹہٕ گٔژھِتھ واتہِ سٲنِس جہازس نِش طوٗفان، اورٕ چھُ طوٗفان پکان، تُہۍ کٔرِو امیُک تدارُک۔ تٔمۍ کوٚر ہیڈ کوارٹرس سۭتۍ رٲبطہٕ، ہیڈ کوارٹرس سۭتۍ چھُنہٕ رٲبطہٕ گژھان۔ باسس گوٚو نہٕ ہیڈ کوارٹرس سۭتۍ رٲبطہٕ کینٛہہ۔ أتھۍ منٛز کھوٚت انجینئرُک یہِ ٹیٖم تہِ، تِمو دوٚپُس، بۄنہٕ ہسا چھِ بٔنمِس پورس، یُس بٔنِم پور چھُ، تتھ چھُ آب رِسان، زیادٕ کھۄتہٕ زیادٕ لگن آب کھسنس 2-3 گٲنٛٹہٕ، 3 گٲنٛٹو پتہٕ آسو أسۍ نو مور۔ رٲبطے چھُنہٕ ہیڈ کوارٹرس سۭتۍ۔ ہُم چھِ دَپان، وۄنۍ کیٛاہ کَرو، کوٚرُکھ اورٕ یورٕ باقٕے چھِ، دوٚپُکھ، اَدٕ نیوٗ باسن فٲصلہٕ، دوٚپُکھ، تیٚلہِ پَزَن اَسہِ لوٗکھ جمع کَرٕنۍ، أسۍ وَنو تِمَن کہِ یِتھ پٲٹھۍ گٔے۔ کٔرِکھ لوٗکھ جمع۔ یہِ لوٗکھ ساس کوٚرُکھ جمع، بیٚیہِ پَنُن ٹیٖم تہِ، تہٕ کوٚر باسن۔ دوٚپُکھ، ہسا أسۍ وَنو اَکھ کَتھ صفٲیی سان کہِ جہازَس ہسا گوٚو یِتھ پٲٹھۍ، اَتھ گوٚو یہِ نقص پٲدٕ، اَتھ چھُ بۄنہٕ دۄن یا ترٛٮ۪ن جایَن آب اَژان۔ تَتھ لَگَن 2 یا 2.5 گھنٹہٕ سارنٕے پورَن آب کھسنَس۔ بیٚیہِ ہسا ووٚن موسمیات کیو مٲہِرو، 2 یا 2.5 گھنٹہٕ، 3 گھنٹہٕ واتہِ طوٗفان۔ تہٕ مگر ہیڈ کوارٹر سۭتۍ چھُنہٕ اَسہِ کٕہٕنۍ رٲبطہٕ، رٲبطہٕ گوٚو مُنقطع۔ لہذا چھِ أسۍ تۄہہِ یہِ اطلاع کران کہِ تُہۍ سا مےٚ سۭتۍ سٲری؟ ہاں؟ نہ حظ، یوٚتام تجرُبہٕ چھُم، توٚتام چھِنہٕ سٲری کینٛہہ۔ بر محمد و آل محمد صلوات۔ صلی علی محمد۔ أڑۍ چھِ پننٮ۪ن پننٮ۪ن باغن، پننٮ۪ن پننٮ۪ن ڈورٮ۪ن، پننٮ۪ن پننٮ۪ن کمپیوٗٹرن تہٕ پننٮ۪ن پننٮ۪ن کمرن منٛز بِہِتھ۔ کیازِ وۄنۍ چھُ 35 وُہُر تجرُبہٕ برونٛٹھ کنہِ لُکن اِستاد روزنس، اِستاد ذٲکری نہٕ کلاسس منٛز ییٚتہِ جیٖنیَس آسان چھِ۔ تہٕ انداز چھُ گژھان کم چھِ کلاسس منٛز تہٕ کم چھِنہٕ کلاسس منٛز۔ ہاں۔ بس یُتھُے یہِ اعلان گوٚو تہٕ لُکو یُتھُے بوٗز، پتہٕ چھُ مشیر الحق ہُمن ونان، نکھ یُتھُے لُکو بوٗز کہِ تِمن تہِ گوٚو انداز کہِ ژھیوٚن تِمن تہِ رٲبطہٕ پننٮ۪ن گرن سۭتۍ۔ ییٚلہِ نہٕ ہیڈ کوارٹر گوٚو تہٕ گرن سۭتۍ کُس رٲبطہٕ گژھِ؟ نہ گژھِ وۄنۍ گرن سۭتۍ رٲبطہٕ، نہ گژھِ باقٕے چیٖز۔ دوٚپُن ژھیوٚن رِشتہٕ۔ وۄنۍ کم کم رِشتہٕ ژھیٚنۍ؟ ژھیوٚن، اگر یہِ شخص مول چھُ، ژھیوٚن أمِس اولادن ہُنٛد رِشتہٕ۔ اگر یہِ شخص شوہر چھُ، ژھیوٚن أمِس عیال سُنٛد رِشتہٕ۔ اگر یہِ نیٚچوٗ چھُ ژھیوٚن أمِس مٲلِس تہٕ ماجہِ، یعنی سٲری یِم تہِ دُنیاہَس منٛز جذبٲتی، خوٗنی، باقٕے چیٖز رِشتہٕ، یِم مۄکلے اَمی ساتہٕ، ییٚمہِ ساتہٕ یہِ اعلان گوٚو، 2 یا 2.5 گھنٹہٕ آسہِ جہاز کُنی۔ دوٚپُکھ، مگر سٲری رِشتہٕ ژھیٚنۍ۔ مشیر الحق چھُ وَنان، دوٚپُکھ، مگر اَمہِ ساتہٕ جُڑیو لُکَن اَکھ رِشتہٕ اَکھ۔ سٲری ژھیٚنۍ، مگر اَمہِ پتہٕ جُڑیو اَکھ، یَتھ سورہ مزملس منٛز چھُ، "وتبتل الیہ تبتیلا"، زٕہٕنۍ گژھی نہٕ واٹھ خۄدایَس سۭتۍ، یوٚتام یِم سمٲجی سٲری واٹھ ژھٮ۪نہٕ نَے۔ ییٚلہِ یِم ژھٮ۪نان چھِ، اَدٕ چھُ اِنسان کران کیٛاہ؟ یا اللہ۔ اَدٕ چھِ کران یا اللہ۔ اَدٕ چھِ یہِ واٹھ جُڑان، توٚتام جُڑی نہٕ، یوٚتام ژےٚ مٲلۍ سُنٛد ساتھ چھُ، یوٚتام بیٚیہِ سُنٛد ساتھ، سماجُک ساتھ، رۄپیَن ہُنٛد ساتھ، اقتدارُک ساتھ، بوٚڑ آسنُک ساتھ، اوریٹر آسنُک ساتھ، کلام کرنُک ساتھ، باقٕے چیٖز ساتھ، سٹیٹسُک ساتھ، یوٚتام یِم ساتھ چھی، ییٚلہِ یہِ کنسپٹ سۭتۍ روزِ، زٕہٕنۍ گژھِ نہٕ جُڑِتھ یہِ نہٕ کُس۔ اوے ووٚن یہِ سورہ مزملس منٛز، "وتبتل الیہ تبتیلا"۔ ییٚلہِ یِم سٲری واٹھ ژھٮ۪ننے، ییٚلہِ اِنسان بے بس چھُ گژھان، ییٚلہِ دوران، ییٚلہِ سُہ وَنان چھُ، رِشتہٕ چھُ مُکمل۔ یِہوٚے چھُ معنی کَتھ؟ اللہ۔ یِہوٚے چھُ مرثی نگار سٲری کیٛاہ یِوان؟ سٲری واٹھ ژٔٹِتھ تہٕ مرثی ہٕنٛدِس آغازس منٛز کس کران آلو؟ یا اللہ۔ یعنی سٲری ژٔٹِتھ، سٲری رِشتہٕ ژٔٹِتھ یِوان کس؟ خۄداے سٕنٛدِس دربارس منٛز۔ کرتم فضلا، لفظ لفظ پکوس، اگر اَڑوُتُے تام تہِ واتو تہٕ وٕچھو پتہٕ پرو تیٚلہِ، منٛزٕے ژھٕنو أتی ترٛٲوِتھ، تیٚلہِ پرو پتہٕ درد زٕ ترٛےٚ مصرٕ۔ کرتم فضلا، یہِ چھُ عربیُک دستوٗر، فارسیُک دستوٗر، اردوٗوُک دستوٗر۔ لنگویج منٛز چھِ یا یِوان وننہٕ مترادفات، نتہٕ چھِ ونان وننہٕ متضاد۔ متضاد یعنی یتھ نۄمن دۄن لفظن تضاد آسہِ، یا چھِ تِم یِوان بیان کرنہٕ یکجا، نتہٕ گژھِ آسُن مترادفات۔ مثلاً تضاد گوٚو، تضاد چھِ ونان صنعتِ تضاد۔ گوٚبرا، مے کُن بوٗزِو سا، لٲن ژھیٚنۍ، یہِ ترِ نہٕ زٕہٕنۍ تہِ سمجھ۔ دوس ووس یِم چھِ تُہنٛدۍ، مہ کٔرِو یہِ اکھ ہُپٲرۍ یپٲرۍ، اَمہِ سۭتۍ چھِ ونن وٲلِس قیامت گُزران۔ بیٚیہِ وَنہِ پتہ ٲس باقٕے چیٖز، یہِ چھِ قیامت۔ سایکالجی گژھِ نہٕ کٲنٛسہِ آسٕنۍ پٔرمٕژ، تٔمِس چھُ قیامت، تٔمِس چھُ قیامت گژھان ہیٚرِ کنہِ۔ مطلب، مےٚ چھُ عادت أچھ ٹُوِتھ تہِ تھاونس تہٕ، مگر اَمہِ منٛز تہِ چھُ مےٚ کینٛہہ اَتھِ یِوان۔ یہِ چھِ قیامت، پتہٕ چھِ قیامت گُزران۔ دراصل چھُنہٕ اَسہِ کلاس وایز بیٚہنَس عادت، قطعاً چھُنہٕ اَسہِ وُنہِ عادت۔ أسۍ چھِنہٕ وُنہِ تیٖتیٛاہ شُستہٕ کہِ أسۍ ہٮ۪کو کلاس وایز بِہِتھ۔ لہذا یی کہِ کیٛاہ چھُ، یا چھِ متضاد، نتہٕ چھِ آسان مترادفات۔ مثلاً متضاد وَنان اَکھ مِثال، اَسہِ آسہِ وَنُن، ہے، تَتہِ اوس کانٛہہ چیٖز یا شورٕ شر اوس تَتہِ۔ أسۍ چھِ وَنان، ہے، زٔمیٖن آسمان اوس تَتہِ، کیٛاہ شور کران۔ اَمیُک مطلب گوٚو نہٕ زٔمیٖن تہٕ آسمان، یعنی یہِ چھِ، اَتھ چھِ وَنان صنعتِ تضاد۔ یا ہے، دٔچھُن تہٕ کھووُر ٲسۍ تَتہِ سٲری بٔرِتھ، یعنی لُکھ ہسا ٲسۍ تیٖتیٛاہ، نہ اوس دٔچھِنۍ کینٛہہ اَتھِ یِوان، نہ اوس کھووُر، یَتھ چھِ وَنان صنعتِ تضاد کوٚر أمۍ استعمال۔ یا ہیوٚر تہٕ بۄن، یا سیاہ و سفید، یِم گٔے صنعتِ تضاد۔ بیٛاکھ گوٚو صنعتِ مترادفات۔ سُہ گوٚو وَنُن دۄنوَے گژھن أکسٕے پیٹرنَس پٮ۪ٹھ، مثلاً آبہٕ تاب۔ آب گوٚو نہٕ آب، یہِ اَتٮ۪ن معنی آبَس، یہِ آب یُس أسۍ چٮ۪وان چھِ، نہ، اَتٮ۪ن گوٚو آب چمک، تاب تہِ گوٚو چمک۔ مگر آبَس تہٕ تاب کِس دۄن چمکَن چھِ فرق، مگر دۄنوَے چھِ چمک۔ آب گوٚو یَتھ پانَے چمک آسہِ، تاب گوٚو یَتھ بیٚیہِ سٕنٛز لایٹ پیٚیہِ، تَمہِ سۭتۍ کَرِ رِفلیکس۔ مثلاً ٲنہٕ، ٲنَس چھُنہٕ پَنُن لایٹ، پَنُن چمک، مگر اگر تَتھ آفتابٕچ چمک پیٚیہِ، سُہ چھُ تورٕ تہِ چمک۔ ییٚمِس پَنٕنۍ آسہِ، تَتھ چھِ وَنان آب۔ ییٚمِس نہٕ پَنٕنۍ آسہِ، بیٚیہِ سٕنٛدِ سۭتۍ، تٔمۍ اوٚن وۄزُم بیٚیِس نِش یا بیٚیِس، تَمہِ سۭتۍ لاریوس، تَتھ چھِ وَنان تاب۔ مگر دۄنوَے چھِ چمکَے، یہِ تہِ گوٚو چمکَے، ہُہ تہِ گوٚو چمکَے، اَتھ چھِ وَنان مترادفات۔ ییٚمِس صاحبَس اوس ایز اے لٹریچر استعمال کرُن، یا اللہ کر تم عدلا فضلا۔ کیٛاہ اوسُس وَنان؟ یا اللہ کرتم عدلا فضلا۔ مگر عدل کوٚر أمۍ سِکِپ، أمۍ ووٚن یا اللہ کرتم۔ یہِ سِکِپ کیٛازِ کوٚرُن؟ شاید اگر اوسوٕ تیوٗتاہ تۄہہِ بِتُر بوزنَس خٲطرٕ، أمۍ کیٛازِ کوٚر سِکِپ عدل؟ أمۍ کیٛازِ ووٚن یا اللہ کرتم؟ نتہٕ وَنہِ ہے، کیٛازِ عدل و فضل چھِ أسۍ یکجا وَنان، عدل و فضل۔ مگر یہِ عدل کیٛازِ کوٚرُن سِکِپ، فضل کیٛازِ ووٚنُن؟ بس بوٗزِو۔ وۄنۍ وَنہو اَتھ تی، یِتھ پٲٹھۍ قرآن کٮ۪ن مباحثن منٛز چھُ فلسفیانہ بحث یا متکلمن ہُنٛد بحث یا عروضی بحث، سُہ کرِ تۄہہِ ذرا، سُہ کرِ مےٚ تہِ، شاید تگہِ نہٕ مےٚ تہِ تِتھ پٲٹھۍ وَنُن، شاید، تہٕ ییٚلہِ نہٕ مے تگہِ وَنُن، تہٕ تۄہہِ کِتھ پٲٹھۍ تگہِ بوزُن؟ بیٛاکھ اکھ چھُ سہل انداز آسان، تَتھ چھِ أسۍ وَنان تمثیٖلی انداز۔ تمثیٖلی انداز گوٚو واقعاتی انداز، واقعاتی انداز گوٚو سٹوری انداز۔ اَوَے چھُ ساروی مٲہِرو ایجوکیشنٕکیو یہِ راے آسان دِژمٕژ، ییٚلہِ ہسا لۄکُٹ شُر اور اَژِ اندر سکوٗلس منٛز، أمِس گژھن نہٕ بٔڑۍ بارٕ فلسفہٕ یِنہِ وننہٕ کینٛہہ، أمِس گژھن مِنی سٹوری یِنہِ وننہٕ۔ اَمہِ مِنی سٹوری سۭتۍ چھِ وارٕ وارٕ أمِس یِم سٹور گژھان تہٕ أمِس چھِ علم و ادبٕچ یعنی کیپیسٹی بڑان۔ پتہٕ چھُ یہِ، اگر أمِس أزۍ لاگو فلسفہٕ، نرسری منٛز ژاو، أمِس وَنو فلسفہٕ، أمِس بِچٲرِس ترِ نہٕ فلسفہٕ فِکرِ کینٛہہ۔ أمِس چھُ گرٛیٖڈی ڈاگ وَنُن، أمِس چھُ کاو وَنُن، باقٕے چیٖز، لۄکچہِ لۄکچہِ سٹوری چھِ أمِس وَنٕنۍ، أمِس چھُ یہِ حظ تھٔرسٹی کرو وَنُن، کیٛازِ یِم چھِس لۄکچہِ لۄکچہِ کہانی، یہِ کَرِ أمِس سٹرایِک، یہِ بَنہِ أمِس وارٕ وارٕ سٹور، علمُک سٹور بَنٮ۪س۔ لہذا واقعاتی انداز چھُ، یہِ چھُ سارنٕے فِکرِ تران۔ تیٚلہِ لاگو شروٗع کرُن، أمۍ کیٛازِ ووٚن، ترٛووُن عدل، أمۍ کیٛازِ ووٚن فضل۔ أسۍ چھِ وٕچھان حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس زمانس منٛز، ییٚلہِ تس 30 دۄہن ہُنٛد میٖقات لوٚگ، یُس زن قرآنس منٛز چھُ، وۄنۍ ہٮ۪کو نہٕ تپٲرۍ، اگر تپٲرۍ گژھو، واریاہ چھُنہ دوٗر گژھان۔ ہاں، شارٹ ونو یہِ، ییٚلہِ تٔمِس آو رب العزتن ووٚنُس 30 دۄہن ترٛاو بستی، وتبتل الیہ تبتیلا، نیر بستی ترٛاو۔ وَلہٕ آز جوڑ ژٕ مے اوت سۭتۍ، ترٛاوُن یہِ بستی۔ پیغمبر اکرم صلی اللہ علیہ وسلم اگر نہٕ تِم وُنہِ ٲسۍ، بظٲہِر اوس نہٕ تِمو اعلان نبوت کرُن، مگر تس تہِ آو، چونکہ وحیُک التزام اوس یِتھے پٲٹھۍ، تس تہِ آو وننہٕ، ترٛاو یہِ بستی، پکھ اَژھ غارِ حرا۔ یہِ چھِ لٲزمی کر، یہِ بستی ترٛاوٕنۍ، یِم سٲری رشتہٕ ژٹٕنۍ، اکوے رشتہٕ رٹُن۔ اوے ٲسۍ اتھ ٲسۍ ونان مراقبہ۔ باقٕے سون دیٖن چھُنہٕ غارِ، یہِ ہسا، سون دیٖن چھُنہٕ، یہِ ہسا، دیٖنہِ، یہِ ہسا یہِ کوتھ غار۔ نہ، مگر مراقبہ چھُ لٲزمی۔ مراقبہ ییٚمہِ ساتہٕ یور شاہ ہمدان چھُ آمُت، کہِ تِمو چھُ اکھ مراقبہ کوٚرمُت، کہِ تۄہہِ آسِوٕ تہِ پتہ، مراقبہ چھُ کوٚرمُت شاہ ہمدانن اکھ مراقبہ 40 دۄہن۔ کمال چھُنہٕ۔ چھُنہٕ ہٮ۪کان۔ پتہٕ چھُ تَمہِ مراقبہٕ منٛز تھوٚد تُلمُت تہٕ پتہٕ چھُ بیٚیہِ ٹھیٖک وارٕ گژھان۔ تہٕ پتہٕ چھِ تَمی مراقبہٕ سۭتۍ تِم واریاہ بٮ۪مار گٔمٕتۍ تہٕ یہِ پتہٕ تِم وتی تِم رحمتِ حق گٔے۔ لہذا یہِ یُتھُے أمِس آو وَننہٕ 30 دۄہَن ہُنٛد، پَتہٕ اوس رۄبہٕ سُنٛد منشا، یہِ اوس منشا الہی، یہِ اوس منصوٗبہٕ برابر۔ پَتہٕ یُتھُے 30 ہیٚتنَس گژھٕنۍ نزدیٖک، 25، 26 دۄہَے گٔے وٕنۍ، وۄنۍ اوس 30س پٮ۪ٹھ نزدیٖک، پَتہٕ آس رب العزت سٕنٛدِ طرفہٕ بیٚیہِ، نسا بیٚیہِ 10 دۄہ چھی ژٕ گُزراو 40 دۄہ۔ مےٚ چھُنہٕ وۄنۍ پَتہ، اگر أسۍ سُہ ڈِٹیل وَنو، مےٚ چھُ صرف عدل وَنُن۔ تہٕ مگر أمِس اوس یِوان پرٛٮ۪تھ دۄہ وَننہٕ، اَتھ چوٹی پٮ۪ٹھ، طوٗرچہِ چوٹی پٮ۪ٹھ اگرے کھسکھ، یہِ اوس بۄن پَہَن اَتھ پہاڑی ہٕنٛدِس دامنَس نِش روزان، باقٕے بستی نٮ۪بر۔ مگر پرٛٮ۪تھ دۄہ اوسُس وَنان، بدل وَتہِ کھٔسۍ ہیوٚر، بدل وَتہِ کھٔسۍ ہیوٚر، وَتھ ڈٲلۍ ڈٲلۍ کھٔسۍ پرٛٮ۪تھ دۄہ۔ یِم چھِ کھسان، اَکہِ دۄہ یہِ کھٔتۍ اَکہِ وَتہِ کِنۍ چھِ ہیوٚر کھسان تہٕ پٔتھۍ کِنۍ اَکھ جوان اَکھ لاران لاران، یا کلیم اللہ، یا کلیم اللہ، صبر کٔرِو، ٹھٔہرتو أکِس رَژھِ۔ یُتھُے تِم ٹھٔہرِ، سلام کٔرہَس، دوٚپَس، بہٕ حظ چھُس گۄناہ گار، بہٕ حظ چھُس انتہٲیی گۄناہ گار۔ دوٚپُس، اَدٕ جوان، کیٛاہ، بہٕ کیٛاہ ہٮ۪کہٕ اَتھ معاملَس منٛز کٔرِتھ؟ وَن، بہٕ کیٛاہ مدد چھُ، مےٚ نِش کُس مدد چھُکھ یَژھان، بہٕ کَرَے۔ دوٚپُس، نہ حظ، مےٚ چھُنہٕ مدد ضوٚرَتھ، مگر بہٕ حظ چھُس یَژھان نیک کَرُن، مگر مےٚ چھِ تَمہِ ساتہٕ تِم سارے بدی یاد پٮ۪وان۔ بہٕ چھُس نہٕ پَتہٕ نیکی ہٮ۪کان کٔرِتھ کینٛہہ۔ وۄنۍ وَن تہٕ ژٕ آز رب العزت، ژےٚ چھا گژھُن کلام کرنہٕ خٲطرٕ؟ اَمہِ نِش گوٚو یہِ فضل۔ فضل چھِ أسۍ کتھ کران۔ عذرویہِ فضل ووٚنوٕ تٔمِس خۄدا صٲبس، مےٚ کتٮ۪ن چھِ جہنمس منٛز جاے؟ یُتھُے بہٕ سۄ جاے تُہنٛدِ زیٚوِ بوزٕ ہا، مےٚ کتٮ۪ن دیو رب العزت تمہِ ہٲبتہٕ سۭتۍ، بہٕ گۄناہ کرٕ ہا نہٕ، بہٕ یِمہٕ ہا کوکُن؟ نیکی کُن۔ دوٚپنس، اَدٕ ٹھیٖک چھُ، کینٛہہ چھُنہٕ پرواے۔ دوٚپنس، بہٕ پیارٕ حظ ییٚتی کِنہٕ سۭتۍ یِم؟ دوٚپنس، نہ، سۭتۍ ہٮ۪ککھ نہٕ یِتھ، پیار ییٚتی، بہٕ یِمہٕ یپٲری۔ پتہٕ یُتھُے بیٚیہِ تہِ اوٚڑ کِلوٗمیٖٹرا کوٚڑُکھ، ہیوٚر کُن چھِ کھسان تہٕ تتہِ وٕچھُکھ أکِس جایہِ پیٚنٛڈ، اَمِچ پیٚنٛڈ، کَمِچ؟ کَنٮ۪ن ہٕنٛز پیٚنٛڈ، کیٛازِ کوہے یوت اوس، أکِس جایہِ سوٚتُر پہن پیٚنٛڈا ہا تہٕ تتٮ۪ن اکھ عٲبِد عبادت کران۔ سُہ تیوٗتاہ محو، یتھ أسۍ وَنان خضوع تہٕ خشوع تٔمِس تیوٗتاہ۔ حضرت موسیٰ گوٚو مُتٲثر، ہے، أمِس چھَنہٕ یہِ تہِ پتہ بہٕ درٛاس برونٛہہ کِنۍ، أمِس لٔج نہٕ یہِ تہِ پتہ۔ وۄنۍ پیاریو اَوَے حضرت موسیٰ یوٚتام یہِ اَمہِ عبادت نِش فارغ گوٚو۔ تہٕ یہِ اوس منٛزٕ تھوٚد وۄتھان، منٛزٕ سجدٕ کران، چوٗنٛکہِ وُنہِ اوس نہٕ نٮ۪مازِ ہُنٛد یہِ تصوُر کینٛہہ، تہٕ مگر تھوٚد اوس وۄتھان، سجدٕ کران، منٛزٕ کیٛاہ تام، منٛزٕ بیٚیہِ سجدٕ کران۔ وۄنۍ یُتھُے باسیو حضرت موسیٰ یہِ گوٚو فارغ، حضرت موسیٰ ہن کٔرٕس سلام۔ تٔمۍ کوٚرُس مسجد۔ اوے چھِ ونان تِمن ستن بندن۔ یِم چھِ تمہِ ساتہٕ سجدٕ وِزِ اتھ مسجدِ سۭتۍ ٹکر کھٮ۪وان۔ دوٚپنس، اثر روٚٹمُت۔ ییٚلہِ حضرت موسیٰ ہن نظر ترٲو، تِمن ستن جاین کنہِ پنُن اثر روٚٹمُت، یعنی بۄن پہن، بۄن پہن گٔمٕژ۔ حضرت موسیٰ چھُ عجیٖب وٕچھان، دوٚپنس، یا نبی اللہ، 70 ؤری گٔم ییٚتہِ، 70 ؤری گٔم یتھ کنہِ پٮ۪ٹھ عبادت کران۔ تۄہہِ چھا کلام؟ دوٚپنس، بے شک۔ دوٚپنس، آز ؤنۍ زِ تٔمِس سُے عٲدِل چھُ، ازرویہِ عدل کیٛاہ دی مےٚ یتھ؟ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام کھٔتۍ، دوٚپنس، بہٕ یِما سۭتۍ؟ دوٚپنس، نہ، تُہۍ ہیٚکِو نہٕ سۭتۍ۔ دوٚپنس، تیٚلہِ یِیِو تُہۍ یپٲری جواب ہٮ۪تھ۔ دوٚپنس، بے شک، بہٕ یِمے ژےٚ یپٲری جواب ہٮ۪تھ۔ یُتھُے تِمو مناجات کوٚر، کیٛاہ آسہِ ہیٚکھ، آز کیٛاہ حُکُم آسہِ ہیٚکھ، سُہ مناجات کوٚرُکھ، راز و نیاز کوٚر عبدِ معبوٗدن تہٕ پتہٕ دوٚپنس، بارِ الہا، یعنی یہِ گژھِ نہ پتہ آسُن بہٕ کتھ سۭتۍ چھُس کلام کران۔ دوٚپنس، بارِ الہا، کٕہٕنۍ وننٕچ ضروٗرت چھَم نہٕ۔ بٕے چھُس نہٕ کینٛہہ زانان، تُہۍ چھِو سورُے زانان۔ ہُمِس جوانس کیٛاہ جواب ونہٕ، ییٚمۍ ازرویہِ فضل تقاضہٕ کوٚر، تہٕ ییٚمِس عٲبدس کیٛاہ جواب ونہٕ، ییٚمۍ ازرویہِ تقاضہٕ کوٚر؟ دوٚپنس، گژھ تٔمِس جوانس وَن، دَپُس، حیف اے جوان، ژےٚ کیٛاہ گوٚے؟ ژٕ ہٮ۪وان چھُکھ مےٚ کُن یُن، بٕے چھُسے توبٕچ۔ یہِ چھُ آسان سِمبل۔ یہِ چھَنہٕ، تُہۍ دٔپِو ہیٚرٕے ما چھِ، ملک ما چھِ ہیٚر ہٮ۪تھ یِوان۔ دوٚپنس، یُتھُے ژٕ مےٚ کُن چھُکھ خیالٕے یوت کران، بہٕ چھسے ژےٚ توبٕچ ہیٚر سوزان کھۄرن تل، کہِ ژٕ تُلکھ اکھ قدم تہٕ ژےٚ کھسی یہِ قدم کتھ پٮ۪ٹھ؟ توبٕچہِ ہیٚرِ پٮ۪ٹھ۔ مگر ژےٚ چھُے بٕتھِ شیطان یِوان۔ مہ کھوژ شیطانس، لا تقنطوا من رحمة الله۔ مہ کھوژ ژٕ شیطانس، تُل ژٕ قدم یہِ مےٚ کُن۔ بہٕ چھسے ہیٚر ہٮ۪تھ کتٮ۪ن آسان یہِ توبٕچ؟ کتھ پٮ۪ٹھ؟ توتہِ چانٮ۪ن قدمن نِش، یعنی ژٕ یُتھُے قدم تُلکھ، ژٕ یُتھُے یا اللہ ونکھ، ژٕ کھسکھ کتھ پٮ۪ٹھ؟ توبٕچہِ ہیٚرِ پٮ۪ٹھ۔ چٲنۍ جاے چھم نہٕ تھٲومٕژ، چٲنۍ جاے چھم نہٕ جہنم، چٲنۍ جاے چھے جنت۔ ژٕ کیازِ کھوژان؟ دوٚپنس، آگہٕ ہُمِس کیٛاہ وَنہٕ؟ عرشہِ کہِ آگہٕ ہُمِس کیٛاہ وَنہٕ؟ ہُمِس عٲبدَس، ییٚمِس 70 ؤری۔ دوٚپنس، چوٗنٛکہِ تٔمۍ کوٚر تقاضہٕ کَمیُک، یعنی ڈِمانڈ کٔر تٔمۍ ازرویہِ عدل۔ ییٚلہِ سُہ عدل ڈِمانڈ کران چھُ، مےٚ کوٚرُن عٲدِل، میٲنِس عٲدِل اَتھ ناوَس للکورُن تہٕ عدالتَس للکورُن، یعنی دستک دِژٕن میٲنِس عدالتَس۔ دَپُس، تیٚلہِ روز تیار، اگر ژٕ یژھان چھُکھ رۄبہٕ سُنٛد عدل، چوٗنٛکہِ ژٕ روٗدُکھ 70 ؤرِین اَتھ کَنہِ پٮ۪ٹھ، اگر یہِ کٔنۍ بۄن تام مثلاً 1000 ٹن چھِ، 1000 ٹن چھِ یوٚتام یہِ پہاڑ بۄنہٕ چھُ۔ اگر یہِ یتھ پینجہِ پٮ۪ٹھ ژٕ روٗدُکھ، یُس چھُ 1000 ٹن، تیٚلہِ چھِ عدالت یی، ژٕ روزکھ 70 ؤرین تلہٕ، پٮ۪ٹھٕ روزِ کٔنۍ 70 ؤرین۔ بس کیازِ ژےٚ کوٚرُتھ تقاضہٕ کیٛاہ؟ ازروے آدم۔ اوے چھُ رب العزتن ییٚمۍ دیُت ژینہٕ وَن اکی لفظہٕ سۭتۍ، بہٕ چھُسا أنٛدرٕ کِتابہِ سٲر کٔرِتھ آمُت کِنہٕ یوں ہی ؤنِم کِتاب؟ اوے چھُ أنٛدرٕ کِتابہِ منٛز، مثلاً، اَسہِ چھُنہ کُنہِ ساتہٕ اگرے ییٚمِس نہٕ پوشو، گۄڈٕ چھا أسۍ توٚتام، یوٚتام ییٚمِس پوشو، توٚتام چھِ أسۍ تھپھ تُلان، تیٚلہِ مارون أسۍ۔ وۄنۍ ییٚمہِ دۄہ نہٕ تٔمِس پوشو، پتہٕ چھِ أسۍ دَپان، أسۍ چھِ مظلوٗم۔ تۄہہِ ترٛٲے فِکرِ؟ یہِ چھِ کٲشرٮ۪ن ہٕنٛز پالسی۔ یوٚتام پوشن، توٚتام چھِنہٕ یِم مظلوٗم، تیٚلہِ گٔے یِم ساروی کھۄتہٕ ظٲلِم۔ مگر وۄنۍ ییٚمہِ دۄہ نہٕ پوشن، تَمہِ دۄہ چھِ یِم اَتھٕ تُلان، تَمہِ دۄہ چھِ وَنان مظلوٗم۔ وۄنۍ چھِ أسۍ بیٛاکھ ٹٔرٕم وَنان، تہٕ کُنہِ ساتہٕ یہِ چھِ ژَلان اَسہِ نیٖرِتھ۔ اَوَے گژھِ مُسلمان تہٕ شیخ کانشس آسُن۔ ہے، خۄدا چھُ عٲدِل، وَلہٕ عدل کَرٮ۪س۔ نا دوستو، غلط ہا ژوٚلُے لفظ نیٖرِتھ۔ تٔمِس ییٚلہِ ہا عدالتس برونٛٹھ کُن لگکھ، ژےٚ چھُے باسان مےٚ کوٚرُن ظُلُم، کیٛاہ پتہ چھُے ژےٚ آسٮ۪تھ کٔمِس؟ أمِس ظُلُم کوٚرمُت۔ لہذا چھُ قرآنن منع کوٚرمُت، کۭژاہ سختی تہِ یِیہِ، مگر محشرس منٛز تہِ تانۍ، یتھ دُنیاہس منٛز تہِ، محشرس منٛز تہِ، یُتھ نو زیوِ عدل ژلہِ نیٖرِتھ، تیٚلہِ کیٛاہ آسکھ ونان، رب عاملنا بفضلک ولا تعاملنا بعدلک۔ اے خۄدایہِ، ییٚلہِ محشرس منٛز تہِ مےٚ آلو کرکھ، دُنیاہس منٛز تہِ فضلُکُے تقاضہٕ کرُن، ییٚلہِ محشرس منٛز مےٚ آلو کرکھ حساب گاہس پٮ۪ٹھ، خۄدایہِ، یُتھ نہٕ تَمہِ ساتہٕ عٲدِل بنکھ، تَمہِ ساتہٕ بٔنۍ زِ کیٛاہ؟ مےٚ سۭتۍ کٔرۍ زِ کیٛاہ ورتاو؟ فضل، فضل، یُتھ نہٕ عدل کرکھ۔ اوے کوٚر سکپ کیٛاہ؟ اوے کوٚر سکپ مضموٗن نگارن کیٛاہ؟ عدل۔ أمۍ ووٚن، یا اللہ کرتم عدلا فضلا، أمۍ ووٚن، یا اللہ کرتم۔ نہ حظ، وُنہِ کتہِ، وُنہِ گٔے نہٕ عدلٕچ تہٕ فضلٕچ تیہ درٛاے نہٕ وُنہِ۔ اتھ چھِ لفظس پنٕنۍ تیہ آسان۔ سۄ تیہ گٔے نہٕ وُنہِ اتھ برابر۔ سُہ نوک گوٚو نہٕ اتھ برابر۔ ہارا یتھ ونان چھِ۔ ہارا گوٚو یہِ نہ پوینٹڈ، سُہ پوینٹ درٛاو نہٕ وُنہِ، تَمہِ سۭتۍ کَتہِ، سُہ کَتہِ چُبہِ وُنہِ؟ یُس نہٕ پوینٹڈ کانٛہہ چیٖز آسہِ، سُہ کَتہِ چُبہِ؟ چُبہِ کُس چیٖز؟ یُس پوینٹڈ آسہِ۔ وُنہِ درٛاو نہٕ اَتھ سُہ نوک نوٚن کینٛہہ۔ کَتھ؟ عدلَس درٛاو نہٕ نوک نوٚن کینٛہہ۔ وَلَے کَرٕ کوٗشِش کہِ یہِ نوک گوٚژھ نَنُن تہٕ پَتہٕ گژھِ ہے اَسہِ، اَسہِ روزِ ہے زٮ۪و۔ أسۍ آسو نہٕ زانٛہہ خۄدایَس وَنان، ژٕ چھُکھ عٲدِل تہٕ عدل کَر۔ أسۍ آسوس دَپان، خۄدایا، أسۍ چھِ وۄمیدوار کَتھ؟ فضلَس، فضل کٔرۍ زِ، فضل کٔرۍ زِ۔ ہدیہ امام جعفر صادق علیہ السلام والسلام، بآواز بلند صلوات۔ اللهم صل على محمد۔ بور مہ حظ گوٚو، بہٕ کَرٕ تیٚلہِ چینج کَرو تیٚلہِ۔ ذاکر صٲب ما گوٚو؟ ہاں۔ یُتھُے ائمہ معصومین علیہ الصلوۃ والسلام ییٚلہِ تِہُنٛد مُطالعہ چھِ کران یا تِہُنٛد وٕچھان زندگی کِتھ پٲٹھۍ چھِ، بالخصوص یعنی ساروی چھِ تہِ عدلہٕ کِس اعتبارس منٛز، عدلہٕ کِس لفظس تہٕ عٲدلس کِس لفظس منٛز، مگر دۄن معصوٗمن ہٕنٛز چھِ اکثر و بیشتر، یعنی تِہنٛزٕ ریفرنسہٕ چھِ کۭژاہ، کمن دۄن معصوٗمن ہٕنٛز؟ اکھ امام زین العابدین علیہ الصلوۃ والسلام، بیٚیہِ حضرت فاطمۃ الزہرا۔ ییٚمہِ ساتہٕ کُنہِ ساتہٕ دُعا کِس رنگس منٛز، یعنی للکارانس، یعنی ییٚمہِ ساتہٕ کُنہِ ساتہٕ ٲسۍ وَنان خۄدا چھُ عٲدِل، یعنی تقاضہٕ ٲسۍ نہٕ عدلُک کران، مگر یہِ ٲسۍ اعتراف کران کہِ خۄدا چھُ عٲدِل۔ یُتھُے عٲدِلُک ناو ٲسۍ ہٮ۪وان کُس؟ امام زین العابدین یا فاطمۃ الزہرا، یِم ٲسۍ پتہٕ کیٛاہ پٮ۪وان؟ پتھر تہٕ گژھان بے ہوش۔ کیٛاہ؟ ییٚلہِ زبٲنۍ پٮ۪ٹھ یِیَکھ دُعاہَس منٛز، خۄداے ژٕ چھُکھ عٲدِل۔ بس، پتہٕ ٲسۍ پٮ۪وان بے ہوش، پتہٕ ٲسۍ مُدتس بے ہوش گژھان، ادٕ ٲسۍ تھوٚد وۄتھان، یہِ عدل زٲنِتھ۔ وۄنۍ ما اَسہِ توٚر نہٕ تہِ فِکرِ کینٛہہ، تِم کیٛاہ، سُہ کُس نۄقطہٕ تہٕ سُہ کُس ہارا، سُہ کیٛاہ پوینٹ تہٕ سُہ کیٛاہ نۄکیلی چیٖز اوس، یُس چُبان اوس معصوٗمن، اَمہِ ساتہٕ تِم ٲسۍ بے ہوش گژھان۔ اَکہِ ساتہٕ چھُ امام جعفر صادق، بس شاید آسہِ یہِ میٲنۍ ٲخری کوٗشِش کہِ اَمیُک یہِ نۄقطہٕ تہٕ اَمیُک یہِ پوینٹ ہاوُن کہِ عدلُک کیٛاہ پوینٹ چھُ، کہِ امام صادق علیہ الصلوۃ والسلام اَکہِ ساتہٕ کینٛژن صحابین درمیان میدانِ محشرُک حال پران تہٕ پتہٕ ووٚنُن ٲخرس پٮ۪ٹھ مصائب کہِ اعتبار کہِ مصائب تہِ یِس حضرت امام صادق علیہ الصلوۃ والسلام پرٕنۍ، پتہٕ ووٚنُن محشر کہِ حال بیان کران۔ پتہٕ ووٚنُن یِمن صحابین، دوٚپنکھ، پتہ چھوا، ییٚلہِ محشرُک اند آسہِ تکمیٖل، تکمیٖلی، وۄنۍ آسہِ محشرس تکمیٖلس واتُن، دوٚپُس، تمہِ ساتہٕ ہسا گژھِ محشرس منٛز اناؤنسمنٹ، سارنٕے یی وننہٕ اہلِ محشرن، غضوا ابصارکم، أچھ تھٲیِو ؤٹِتھ۔ مرثی نگارو منٛز کانٛہہ چیٖز، ؤٹِو أچھ، آیہِ فاطمہ زہرا۔ یہِ چھُنہٕ مرثی نگارن ووٚن، بہرحال، یہِ چھُ مُذٲکرن پتہٕ فرض، یِم پتہٕ ایکسپلور یہِ کرُن۔ بس یُتھُے، دوٚپنس، یُتھُے ہسا یہِ گژھِ تہٕ سارنٕے ہسا دوٚپ، پتہٕ پوٚر اِمامن کیٛاہ کیٛاہ گژھِ میدانِ محشر۔ بس مۄکلووُکھ مجلس تہٕ پتہٕ کٔمِس دوستہٕ سٕنٛدِ آسن تہٕ پتہٕ آیہِ گرٕ۔ صُبحس چھِ یِم بِہتھٕے تہٕ وُنہِ چھُنہٕ کانٛہہ آمُت تہٕ آو اکھ دوستا، کٔرٕس سلام، پتہٕ سُہ عجیٖب گرٕ۔ یِتھ پٲٹھۍ تہِ کران منٛزٕ یِتھ پٲٹھۍ آنگن پرٛژھُس، دوٚپنس، دوستا، کینٛہہ چھُے سا وَنُن؟ سُہ گوٚو شرمنٛدٕ پہن، دوٚپنس، آگہٕ۔ دوٚپنس، اَدٕ وَن ژٕ کیٛازِ؟ ژٕ کیٛازِ چھُکھ شرمنٛدٕ، کیٛازِ؟ کھوژان کیٛازِ چھُکھ؟ یہِ ژےٚ پرٛژھُن چھُے، پرٛژھ ژٕ، بے درنگ پرٛژھ ژٕ، ژٕ کیٛازِ چھُکھ یہِ پیچ تَو؟ بیٚہہ آرام سان، پرٛژھ کیٛاہ چھُے پرٛژھُن؟ دوٚپنس، راتھ حظ پوٚروٕ تۄہہِ مواعظ۔ دوٚپنس، آ، پھلٲنۍ سٕنٛزِ۔ بہٕ تہِ حظ اوسُس۔ دوٚپنس، اچھا، ژٕ تہِ اوسکھا تَتہِ؟ دوٚپنس، اہن حظ، بہٕ تہِ حظ اوسُس۔ دوٚپنس، مےٚ نہ حظ تٔر نہٕ راتھ اکھ کتھ فِکرِ کینٛہہ، بہٕ آیوس تَوَے۔ مےٚ دَپیو، دوٚپنس، کیٛاہ؟ مےٚ کیٛاہ ووٚن یُس نہٕ ژےٚ فِکرِ توٚرُے؟ دوٚپنس، تۄہہِ حظ ووٚنوٕ میٲنۍ بٔج دٮ۪د یی کوٚت؟ محشرس منٛز۔ تَمہِ ساتہٕ گژھِ اعلان، تُہۍ تھٲیِو أچھ ؤٹِتھ۔ مےٚ حظ گوٚو تَمہِ ساتہٕ تہِ سوال، بہٕ حظ اوسُس راتَس ہُشارَے۔ مےٚ دوٚپ، بہٕ پرٛژھو صُبحَس، وۄنۍ حظ اوسُس بہٕ منٛدچھان۔ مےٚ ساتہٕ پرٛژھ کیٛاہ، ژےٚ کیٛاہ، تَمہِ ساتہٕ کیٛاہ سوال اوسُے ژےٚ؟ دوٚپُس، مےٚ حظ اوس سوال، أسۍ اگرے مرد چھِ نامحرم کٔمِس؟ حضرتِ فاطمۃ الزہراہس۔ اَسہِ اگر یی وَننہٕ، تُہۍ تھٲیِو أچھ ؤٹِتھ، مگر یِم سٲنۍ مستوٗرات ہٮ۪کہٕ ہن وٕچھِتھ کٔمِس؟ حضرتِ فاطمۃ الزہرا۔ یِم کیٛازِ ہٮ۪کن وٕچھِتھ؟ دوٚپُس، دوستہٕ، تہِ چھَم نہٕ پَتہ، ژےٚ پَے چھیا نہ چھیا، مگر ژٕ اَتھ وٲقف چھُکھا نہ چھُکھا، مگر ییٚلہِ اِمام یہِ وَنُن، یہِ چھُ معنی تھاوان۔ دوٚپُس، مگر دوستہٕ، سوال کوٚرُتھ سخ، سوال کوٚرُتھ واریاہ سخ۔ دوٚپُس، مگر بہٕ حظ بوزٕ ہا جواب، مےٚ ؤنۍ تو جواب۔ دوٚپُس، بے شک بہٕ وَنہٕ جواب۔ دوٚپنَس، یہِ ہسا چھُ دوستہٕ اناؤنسمنٹ آسان اکھ، مگر پتہٕ چھُنہٕ اَکوے آسان کینٛہہ۔ دوستا، یُس تہٕ حدیث کسا چھُ تہٕ چھُکھ پران؟ دوٚپُس، نہ حظ، مےٚ نہ حظ چھُنہٕ یاد، مگر سانہِ محلہٕ حظ چھُ أکِس دۄن یاد۔ أسۍ چھِ شب جمعہ پران تہٕ أسۍ چھِ مجلس منٛز آسان، تِم اکھ زٕ نفر حظ چھِ پران، مگر توتہِ چھُم کہانی تَمِچ چھَم یاد۔ دوٚپنَس، تیٚلے آسی ژےٚ یاد، ییٚلہِ یِم اَتھ ژادرِ تَل، اَتھ ژادرِ تطہیٖرَس تَل، ییٚلہِ پنجتنِ پاک علیہم السلام ژاے، یُتھُے تِم اَتھ تَل وٲرِد گٔے، حضرت جبرائیلن پرُژھ خۄدا صٲبَس، ہُہ رسول، اَتھ فاطمۃ الزہرا سٕنٛدِس گَرَس منٛز یُس زَن یہِ ژادر چھِ، اَتھ تَلَے پانٛژھ سَر چھِ باسان، یِم کَم اَتھ تَل؟ یِم کم چھِ اتھ تل؟ رب العزتن ووٚنُس، تتہِ ووٚنُس نہٕ سارنٕے ہُنٛد ناو، ناو آو أکۍ سُنٛدُے، باقٕے آو رشتہٕ۔ کیٛاہ؟ ہم فاطمہ و ابوہا و بالوہا و بنوہا۔ اتھ تل چھُ فاطمہ تہٕ بس یی چھُ میدانِ محشرس منٛز۔ تتہِ چھُ ناو أکۍ سُنٛد، مگر یی نہٕ اکوے کینٛہہ۔ تتہِ یی وننہٕ فاطمۃ الزہرا چھُ اورٕ پکان، أچھ ؤٹِو سا۔ دوٚپُس، مگر آسہِ نہٕ فاطمۃ الزہرا یوتن کینٛہہ۔ دوٚپُس، یہِ آسہِ دردناک منظر، اوے چھِ سارنٕے أچھ وٹنہِ، مگر ماسوائے انبیاء، کیازِ انبیاء چھِ گواہ، تِم چھِ گواہ اکھ أکِس پرٛٮ۪تھ کٲنٛسہِ، تہٕ بیٚیہِ ائمہ معصومیٖنن، بیٚیہِ فاطمۃ الزہراہس، بیٚیہِ سارنٕے ائمن، تِم چھِ سٲری گواہ۔ تِمن یی نہٕ وننہٕ تُہۍ ؤٹِو أچھ، بلکہِ یی وننہٕ اہلِ محشرن، تِم چاہے خاص زنانہٕ آسن یا مرد آسن۔ دوٚپُس، یہِ آسہِ تیوٗتاہ دردناک منظر، ہیٚکہِ نہٕ کانٛہہ اہلِ محشر منٛز وٕچھِتھ، ماسوائے انبیاء۔ دوٚپُس، یُتھُے یہِ اعلان گژھِ فاطمۃ، دوٚپُس، مگر پتہٕ آسہِ نہٕ فاطمۃ الزہرا یوت کینٛہہ، مگر برونٛہہ برونٛہہ آسہِ رسولِ خدا۔ تٔمِس آسہِ اتھن دۄن منٛز کُس؟ یُس یہِ قرآن چھُ، یُس نہ یُس کِتٲبی قرآن چھُ، کاغذی قرآن چھُ، یتھ أسۍ ونان چھِ قرآنِ صامت۔ تٔمِس آسہِ اتھن دۄن کیتھ قرآنِ صامت۔ سُہ آسہِ بڑِ بڑِ کرٛٮ۪کہٕ دِوان، بار الہا، یہِ قرآن ترٛووُکھ مےٚ پتہٕ، یہِ تھووُکھ تاخچن پٮ۪ٹھ، مگر اتھ پٮ۪ٹھ ٲسۍ نہٕ عمل کران۔ اتھ کرٮ۪کھ کٮ۪م گاو کہِ غلاف تہٕ زربف تہٕ غلاف، مگر اتھ پٮ۪ٹھ ٲسۍ نہٕ عمل کران۔ یہِ اوس گرن منٛز اوس، مگر میٲنۍ اُمت ٲس امہِ نِش سٮ۪ٹھاہ دوٗر گٔمٕژ، ولو گرنٕے منٛز اوسُکھ موٗجوٗد۔ بہٕ چھسے سُے شِکوٕ ہٮ۪تھ پکان۔ دوٚپنس، یہِ آسٮ۪س بابہٕ برونٛہہ برونٛہہ، أمِس پتہٕ پتہٕ آسہِ حضرت زہرا۔ بابس چھُس قرآنِ صامت، أمِس آسہِ اتھس منٛز قرآنِ ناطق۔ دوٚپنس، مےٚ حض توٚر نہٕ فِکرِ، تہِ کیٛاہ گوٚو قرآنِ ناطق، تہِ کیٛاہ آسٮ۪س اتھ؟ دوٚپنس، توٚرُے نا دوستا فِکرِ؟ دوٚپنس، تٔمِس آسہِ دٔچھنِس اتھس منٛز سرِ امام حسین۔ یپٲرۍ آسہِ بدنِ امام حسین پکان، لرِ لوٚر دٔچھِنۍ کِنۍ فاطمہ تہٕ زہراہس، تتھ آسہِ نہٕ سر پٮ۪ٹھٕ کینٛہہ، مگر سُہ آسہِ اتھس کٮ۪تھ، دٔچھنِس اتھس کٮ۪تھ کٔمِس؟ فاطمہ تہٕ زہراہس۔ کھووُرۍ کِنۍ آسٮ۪س امام حسن مجتبیٰ، تٔمۍ آسہِ سیٖنَے نازنیٖنس تھپھ کٔرمٕژ، دٔگۍ دٔگۍ پکان۔ پتہٕ پتہٕ آسٮ۪س علی مرتضیٰ، تٔمۍ آسہِ سرس تھپھ کٔرمٕژ، سُہ تہِ آسہِ سرس تھپھ کٔرۍ کٔرۍ پتہٕ پکان۔ بس یُتھُے واتہِ فاطمہ تہٕ زہرا کتھ؟ عرشہِ کِس پایس نِش۔ سۄ کرِ کھوورِ اتھٕ عرشہِ کِس پایس تھپھ۔ دوٚپنس، انبیاء کتٮ۪ن چھِ؟ سٲری چھِ أچھ ؤٹِتھ، سٲری چھِ پتھر بِہِتھ۔ مگر کیٛاہ؟ نۄم نبی چھِ، یہِ چھُ مرثی، یِہوے مرثی کتٮ۪ن چھُ انسانس کھوٚن دِوان، ییٚتٮ۪ن فِکرِ تران چھِ۔ مثلاً، أمۍ چھُ لفظ کوٚرمُت، ییٚتٮ۪ن بہٕ تۄہہِ ریفرنس ونہٕ، تتٮ۪ن چھُ تتھ مصرعس منٛز کُرسی۔ کُرسی گٔے نہٕ کُرسی یتھ پٮ۪ٹھ بیٚہوان چھِ، نہ، کُرسی گٔے مثلاً ییٚتٮ۪ن یُس تۄہہِ زٔمیٖن پٮ۪ٹھٕ 1.5 فُٹ، 2 فُٹ کھالمٕژ چھو، یتھ أسۍ ونان چھِ کیٛاہ؟ کُرسی، کُرسی۔ یُس نہ کمٕے 1-2 فُٹ مکان چھِ کھالان، تتھ کمٕے تھزرس چھِ ونان، کیٛاہ چھِ أسۍ ونان؟ کُرسی کرٕنۍ۔ لہذا ییٚتٮ۪ن ییٚتٮ۪ن نبی آسن، تتٮ۪ن آسہِ تھزر۔ تتھ تھزرس چھُ مرثی نگارن ووٚنمُت کُرسی۔ ییٚتٮ۪ن آدم آسہِ، آدمہٕ سٕنٛز اُمت چھِ، آدمہٕ سٕنٛز اُمت چھِ بۄن پہن، تتٮ۪ن چھُ اکھ تھزر، آدم چھُ تٔتھۍ پٮ۪ٹھ۔ ییٚتٮ۪ن ابراہیم سٕنٛز اُمت چھِ، ابراہیم چھُ تتھ تھزرس پٮ۪ٹھ، ابراہیم اُمت چھِ بۄن پہن۔ یہِ سٲری چھِ أچھ ؤٹِتھ۔ انبیاء چھِ پننِس پننِس تھزرس پٮ۪ٹھ، یتھ مرثی نگارن چھُ ووٚنمُت کُرسی۔ انبیاء چھِ، یُتھُے فاطمہ تہٕ زہرا عرشہِ کِس پایس کھوورِ اتھٕ تھپھ کرِ، اتھ ہِلایہِ، دپٮ۪س، عٲدِل عدل کر۔ یِہوٚے چھُ معنی خیز۔ دوٚپنس، عٲدِل عدل کر۔ اہلِ محشرن ما توٚر کِہیٖنۍ فِکرِ، تِمن چھُنہ أچھ ؤٹِتھ۔ بیٚیہِ کیٛاہ ترِ تِمن فِکرِ، یہِ کیٛاہ ووٚن فاطمہ تہٕ زہران؟ یہِ توٚر سارنٕے فِکرِ۔ کمن؟ انبیاہن کہِ فاطمہ تہٕ زہران کیٛاہ ووٚن؟ تٔمۍ کیٛاہ للکور؟ تٔمۍ ووٚن خۄدایس، عٲدِل عدل کر۔ یُتھُے فاطمہ تہٕ زہرا یہِ وَنہِ، 1,54,000 پیغمبرن کیٛاہ اثر پیٚیہِ؟ مرثی نگار دپان، وۄتھِ وا حسینا، کُرسیو پٮ۪ٹھٕ ؤسۍ تہٕ پٮ۪ن انبیاء، ییٚلہِ شاہ حسینس نالہٕ مَچہِ رَٹہِ فاطمہ۔ تمام انبیاء کرن حسین، حسین، کیٛازِ تِمن چھِ پتہ فاطمہ تہٕ زہران کیٛاہ تقاضہٕ کوٚر رب العزتس۔ ایا وۄنۍ نہ درِ نہٕ یتھ محشرس منٛز کٕہٕنۍ۔ اوے وۄتھِ محشرس منٛز حسین، حسین، علی، علی، محمدا، محمدا۔ کیٛازِ انبیاء چھِ زانان فاطمہ تہٕ زہران کیٛاہ تقاضہٕ کوٚر۔ اوے کانٛہہ نبی کرِ نہٕ تقاضہٕ عدلُک، کانٛہہ ائمہ معصومیٖنو منٛز کرِ نہٕ عدلُک تقاضہٕ۔ عدلُک تقاضہٕ کرِ واحد اکھ ذات، یس ناو چھُ حضرت فاطمہ الزہرا۔ اوے ووٚن مرثی نگارن، یا اللہ کر تم فضلا۔ عدلُک ناو چھُ انبیاہن تھر تھر زانان۔ اوے کوٚرُن عدل سکِپ تہٕ ووٚنُن، خدایا کر تم فضلا۔ پتہٕ ووٚنُن، کر وا، بہٕ ہسا کھولہٕ، وا کرُن گوٚو کھولہٕ، حمدٕچ بہٕ کِتاب۔ ہدی محمد و آلِ محمد پٔرِو اکھ صلوات اکھ۔ بور گوٚو تہٕ مگر بہرحال بہٕ کرٕ یہِ، بور تہٕ گوٚو تہٕ بور تہٕ گوٚو۔ دراصل یِتھ پٲٹھۍ بوزنس چھُنہٕ تۄہہِ عادت کینٛہہ۔ تہٕ بہٕ چھُس نہٕ پنُن پیٹرن تہِ بدلاوُن یژھان کینٛہہ، کیازِ بہٕ چھُس وِد اِنٹٮ۪نشَن آسان آمُت تہٕ باقٕے چیٖز بہٕ چھُس نہٕ یہِ ٹرٛیک چھُس نہٕ بہٕ بدلاوان کینٛہہ، چاہے بارِ گِران گژھِ یا باقٕے چیٖز گوٚب تہِ گژھِ۔ بہرحال بہٕ چھُس نہٕ ییٚمہِ ٹرٛیک پٮ۪ٹھ وَسنہٕ خٲطرٕ تیار کینٛہہ، کیازِ بہٕ چھُس وِد اِنٹٮ۪نشَن اَتھ ٹرٛیکَس پٮ۪ٹھ۔ ہاں، کر تم فضلا کر وا، بہٕ ہسا کھولہٕ حمدٕچ کِتاب۔ یعنی یہِ ہیٚکہِ ہا ؤنِتھ کِتابٕے ووٚنُن، قرآن، ییٚمہِ مُراد قرآن چھُ، یہِ ہیٚکہِ ہا ؤنِتھ قرآنٕچ کِتاب، یہِ ہیٚکہِ ہا ؤنِتھ ناسخ کِتاب، یہِ وَنہِ ہا پیغمبر اکرم سٕنٛز کِتاب یۄس تِمو چھِ أنمٕژ، یہِ وَنہِ ہا کانٛہہ تہِ فرقانٕچ کِتاب، کانٛہہ تہِ ایڈجیکٹِو دِیہِ ہا اَتھ کِتابہِ، دِیہِ ہا کانٛہہ تہِ ایڈجیکٹِو، ییٚمہِ سۭتۍ یہِ پَنُن بیان کَرِ ہا، مگر أمۍ ووٚن حمدٕچ کِتاب۔ یعنی اکہِ اکہِ لفظہٕ سۭتۍ چھُ اندازٕ گژھان یہِ کۭژاہ چھُ یہِ کِتاب پٔرِتھ آمُت۔ اوٚتام تہِ ووٚن مےٚ، وۄنۍ تہِ ذرا، وۄنۍ یُس زن یِمن دۄن لفظن ہُنٛد یہِ سفر کرو کہِ حمدٕچ کِتاب ووٚنُن۔ حمدٕچ کِتاب کیازِ ووٚنُن؟ کیازِ قرآنس منٛز چھِ اکھ آیت پانے تہِ، مگر ییٚمہِ ساتہٕ پیغمبرس یِوان وننہٕ، "وآتیناک سبعا من المثانی والقرآن العظیم"۔ اے پیغمبر، ژےٚ کوٚرُے اسہِ عطا، وآتیناک سبعا من المثانی، اکھ کوٚرُے ژےٚ سبع مثانی ژےٚ عطا، والقرآن العظیم، بیٚیہِ کوٚرُے قرآن عظیم۔ سبع مثانی کتھ چھِ ونان؟ سبع مثانی چھِ ونان سورہ حمدس۔ اگر رب العزتس چھُ ونُن پیغمبرس، مےٚ کوٚرُے ژےٚ قرآن عطا، سُہ ہیٚکہِ ہا نہ ؤنِتھ، ژےٚ کوٚرُے مےٚ قرآن عظیم عطا؟ نہ، تٔمۍ دوٚپُس، مےٚ کوٚرُے ژےٚ سورہ حمد عطا، بیٚیہِ کوٚرمے قرآن عظیم عطا۔ اتھ کیٛاہ معنی چھُ؟ یہِ سورہ حمد چھُنہ قرآنُک حصہٕ، دپیس، مےٚ کوٚرُے ژےٚ کیٛاہ عطا؟ قرآن عطا۔ مگر قرآن، رب العزتن کیٛازِ ووٚن پیغمبرس، مےٚ کوٚرُے ژےٚ کیٛاہ؟ سورہ حمد عطا، بیٚیہِ کوٚرمے قرآن عطا۔ باسان چھُنہ یِم چھِ زٕ چیٖز، نتہٕ چھِ یہِ اَکوے چیٖز، یہِ چھِ اَکی کِتابہِ ہُنٛد حصہٕ۔ رب العزتن کیٛازِ ووٚن؟ یعنی اتھ کۭژاہ اہمیت چھِ کتھ؟ یتھ أسۍ ونان چھِ سبع من المثانی۔ سبع چھِ ستن ونان، المثانی چھِ دۄن ونان۔ سبع چھِس امہِ مۄکھٕ ونان، اتھ چھِ ستھ آیتہٕ۔ المثانی چھِس امہِ مۄکھٕ ونان، یہِ چھِ دۄیہِ لٹہِ نٲزِل گٔمٕژ، اکہِ لٹہِ مکس منٛز، بیٚیہِ لٹہِ مدیٖنس منٛز۔ بیٚیہِ چھِس المثانی امہِ مۄکھٕ تہِ ونان، کیٛازِ اکھ نٮ۪ماز ترٲوِتھ باقٕے چھِ کانٛہہ نٮ۪ماز یتھ منٛز نہٕ یہِ سوٗرٕ گژھِ دۄیہِ لٹہِ پرنہٕ یِنۍ۔ امہِ مۄکھٕ تہِ چھِس ونان کیٛاہ؟ المثانی۔ کیٛازِ کُنہِ نٮ۪مازِ ہُنٛد، اکی نٮ۪مازِ ہُنٛد، یتھ أسۍ وِتر چھِ ونان، تمہِ نٮ۪مازِ بغٲر چھنہٕ کانٛہہ نٮ۪مازٕے یتھ منٛز نہٕ یہِ سوٗرٕ ایٹ لیٖسٹ گژھِ یہِ کٔژِ لٹہِ یِنۍ پرنہٕ؟ دۄیہِ لٹہِ یِنۍ پرنہٕ۔ امہِ مۄکھٕ تہِ چھِس ونان المثانی۔ ژےٚ ہسا کوٚرُے المثانی، یعنی سورہ حمد یا سورہ فاتحہ، بیٚیہِ کوٚرُے قرآن۔ یعنی ژلوُن، یہِ نہٕ اِن ڈِٹیل ہٮ۪کہٕ نہٕ بہٕ اَتھ سۭتۍ وٕنکیٚنَس بحث کٔرِتھ کینٛہہ، مگر ژلوُن یُتھ نہٕ تۄہہِ رژھ کھنٛڈ طبیعتَس پٮ۪ٹھ وۄنۍ زیادٕ بور تہِ گژھِ کہِ یہِ کیٛاہ چھِ، یہِ کیٛاہ پرٛاسٮ۪س چھِ۔ یہِ چھِ سۄ پرٛاسٮ۪س، یہِ مولا سُنٛد سُہ مشہوٗر معروٗف خطبہٕ چھُ، یہِ زَن اَصلی ماحصل چھُ تَمیُک، یَتھ زَن مولا اوس سٲرسٕے زندگی دۄہراوان، بیٚیہِ خصوٗصاً پیغمبر سٕنٛدِ رحمتِ حق گژھنہٕ پتہٕ دۄہروو یہِ ساسہٕ بدیو، نہ، یہِ چھُنہٕ اَکہِ لٹہِ۔ بیٚیہِ خصوٗصاً ییٚلہِ 19مہِ ضرب آکھ تہٕ تیٖتہِ لٹہِ، تَمہِ پٮ۪ٹھ 19مہِ ضربہٕ پٮ۪ٹھ یوٚتام شہادت گٔیَکھ، تِمنٕے کینٛژن دۄہن منٛز آسہِ ساسہِ لٹہِ دۄہرومُت۔ کیٛاہ؟ سلونی سلونی قبل ان تفقدونی، پرٛژھِو، پرٛژھِو مےٚ اَمہِ برٛونٛہہ۔ پتہٕ ٲسۍ لوٗکھ پرٛژھان تہِ، ییٚلہِ وۄنۍ چھِ أسۍ سُہ سورُے پران، یہِ اوس دراصل خطیٖبن ہُنٛد، یہِ چھُ تِمن ہُنٛد ویوہار، یہِ چھُ تِہُنٛد سبجکٹ۔ کُنہِ ساتہٕ یی پرُن کہِ 19مہِ ضربہٕ پٮ۪ٹھ 21مہِ شہادتس تام کیٛاہ کیٛاہ مسٲیِل پرٛژھِو۔ پتہٕ اوس آگہٕ ونان، ہے، ڈِٹیل مہٕ پرٛژھِو، نٹشل ؤنِو سوال، بہٕ وَنو یورٕ نٹشل جواب، تاکہِ بہٕ ہٮ۪کہٕ زیادٕ لُکن جواب۔ یعنی اکھ اوس لگان 10 مِنٹ، 15 مِنٹ سوال، پتہٕ اوس آسان تتھ معموٗلی اَکٕے سطر، سُہ ہٮ۪کہِ ہے أکِس سطر۔ دپان اوسُکھ، یہِ کٔرِو سوال، کٔرِو مِنِمایز، یُتھ زن بہٕ زیادٕ لُکن جواب ہٮ۪کہٕ یورٕ ؤنِتھ۔ مگر امیُک چھُ اکھ، یُس زن امیُک سورُے ماحصل چھُ، نتہٕ چھُ امیُک سوالُک اکھ رِیکشن چھُ، سۄ چھِ خطرناک رِیکشن، یُس زن ییٚمہِ سُنٛد أسۍ یقیٖناً یِہٕنٛدۍ ظُلم پھِرۍ پھِرۍ تہِ أسۍ زانٛہہ سیر گژھو نہٕ، تہٕ یا تِم ظُلم روزن اَسہِ پزی۔ یِم شیعہ آسن، تِمن کرن قبرِ منٛز محسوٗس، سُہ گوٚو عمر ابن سعد۔ یعنی تٔمِس اوس ناو عمر، مٲلِس اوسُس ناو سعد، ییٚمِس سعدِ وقاص چھِ وَنان، سعد ابن وقاص۔ أتھۍ کوفس منٛز ووٚن اَکہِ لَٹہِ مولاہن یِہوٚے، "سلونی سلونی قبل ان تفقدونی"، اکھ شخصا ووٚتھ تھوٚد۔ یہِ چھُنہٕ کُنی لَٹہِ گوٚمُت۔ پَتہٕ ٲسۍ پرٛژھان آگَس ہورٕ یورٕ کُنہِ ساتہٕ معموٗلی سوال پرٛژھان، مگر ییٚلہِ مجلِس منٛز اَکہِ ساتہٕ اَتھ سوالَس رِیکشن گٔے، سُہ کوٚر سعد ابن وقاص۔ سُہ ووٚتھ تھوٚد، تٔمۍ ووٚن آگَس، تٔمۍ تُل تھوٚد ؤتھِتھ پَنُن دستار تھوٚد، دوٚپنَس، "ییٚلہِ یہِ دعویٰ چھُ، وَن میٲنِس سرس منٛز کۭتیاہ مس وال چھِ؟" اتھ چھُ اکہِ لٹہِ نہ آن سپاٹ رِیکشن۔ بیٛاکھٕے گوٚو، پتہٕ ٲسۍ یِوان لوٗکھ، ووٚن پرٛژھان کنس تل باقٕے چیٖز، سۄ ما گٔے۔ ییٚلہِ زن آن سپاٹ رِیکشن گٔے، سۄ کٔر سعد ابن وقاصن۔ سُہ ووٚتھ تھوٚد، دستار تُلُن تھوٚد، دوٚپنَس، "وَن مےٚ یتھ ایریاہس کۭتیاہ مس وال چھِ؟" دوٚپنَس، "سعد، اگر بہٕ وَنے، ژٕ ہٮ۪کَکھ اکھ اختلاف کٔرِتھ۔ اتھ چھِ اختلاف کرنٕکۍ ہزار ہا چانس۔ بہٕ دَپہٕ، ییٖتۍ چھِ، مثلاً 10,000 چھِ۔ پتہٕ دپکھ ژٕ بیٚیِس گٔنٛزراو، تٔمِس لگن 10010۔ بیٚیِس گٔنٛزراو، سُہ لگہِ، تٔمِس لگن 9990۔ بیٚیِس لگن 8000۔ بیٚیِس دوٚپُس، کیٛازِ؟ اتھ گژھِ اختلاف۔ پتہٕ دپکھ، وٕچھ حظ مولا، یہِ ما چھُ۔ تٔمۍ کٔر ژھۄپہٕ۔ دوٚپنَس، اَتھ اگر بہٕ وَنہٕ، ژٕ ہٮ۪کَکھ نہٕ تَتھ، ژٕ دَپَکھ، ہے نہ حظ، یہِ چھُنہٕ کینٛہہ۔ بیٛاکھ واتہِ گٔنٛزراونہِ، تٔمِس گژھِ۔ دوٚپنَس، کیٛازِ؟ یہِ چھُ سُہ چیٖزا گٔنٛزراوُن، اَتھ منٛز چھُ مُمکِن، اَتھ منٛز گژھِ کاوُنٹِنٛگ فرق۔ دوٚپنَس، اَتھ گژھِ وۄنۍ، لہذا ژٕ ہٮ۪کَکھ، ژٕ چھُکھ سُہ شخص، ژٕ ٹھُکراکھ، وٕچھ حظ، وۄنۍ ما درٛاو پوٚز۔ دوٚپنَس، مگر کَتھا وَنہِ یہِ، یَتھ نہٕ بدلہِ۔ وۄنۍ گوٚو سُہ سۄنۍ سَٹ پَٹیو۔ ہُمۍ سۭتۍ سَٹ پَٹیو نہٕ کینٛہہ، تٔمِس باسیو مےٚ کوٚر بوٚڑ کارنامہٕ۔ دوٚپنَس، اگر بہٕ وَنے وۄنۍ سُہ جواب یَتھ نہٕ کِہیٖنۍ بدلہِ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، بوز تیٚلہِ، چون نیٚچوٗ مارِ میٲنِس اِمام حُسینَس۔ رِیَکشَن گژھان نا وٕچھِنۍ۔ تُہۍ وٕچھِو مولان کیٛاہ۔ دوٚپنَس، یَتھ حقیٖقتَس نہٕ بدلِتھٕے ہیٚکہِ، سُہ گوٚو چون نیٚچوٗ عمر، سُہ مارِ بے خطا کٔمِس؟ میٲنِس فرزندس امام حسین۔ دوٚپنَس، اتھ ہیٚکی نہٕ کتن تہِ بدلِتھ۔ تی یہِ مولان ہُتھ سلونی سلونی، یعنی اتھ ماحصل دیُت، امہِ بغٲر چھُنہٕ اتھ کٕہٕنۍ جواب۔ یعنی اتھ چھِ ساسہٕ بدٮ۪ن سوالن یہِ اکھ مولا سُنٛد جواب کہِ یہِ کُلہِ کایناتس منٛز ییٚمہِ ساتہٕ یہِ کاینات وجوٗدس آیہِ، تتہِ پٮ۪ٹھ یوٚتتھ تام کاینات اند واتہِ، ییٖتیٛاہ علوم بارسس یِن لُکن ہٕنٛدِ ذٔریعہٕ، باقٕے چیٖزن ہٕنٛدِ ذٔریعہٕ، انبیاہن ہٕنٛدِ ذٔریعہٕ، وصیَن ہٕنٛدِ ذٔریعہٕ، ؤلین ہٕنٛدِ ذٔریعہٕ، ساینٹسٹن ہٕنٛدِ ذٔریعہٕ، یِم سٲری علوم یِن، یِم چھِ تِمن کِتابن منٛز نوٚم عرشہِ نٲزِل گٔے۔ تِمن ہُنٛد ماحصل چھُ تِمنٕے منٛز۔ یہِ تِمن سارنٕے کِتابن منٛز چھُ، تہِ چھُ تِمن بچن ژۄن کِتابن منٛز، یتھ أسۍ ونان چھِ تورات، زبور، انجیل تہٕ فرقان۔ یہِ تِمن ژۄن منٛز چھُ، تہِ چھُ صرف کتھ منٛز؟ قرآنِ عظیمس منٛز۔ یہِ قرآنس منٛز چھُ، تہِ چھُ سورُے کتھ منٛز؟ سورہ حمدس منٛز۔ یہِ سورُے سورہ حمدس منٛز چھُ، تہِ چھُ امہِ کِس بسم اللہ الرحمن الرحیمس منٛز۔ یہِ اتھ بسم اللہ الرحمن الرحیمس منٛز چھُ، تہِ چھُ امہِ کِس بیس منٛز۔ اوے ونان پتہٕ مولا، دپان، یُس یہِ بیس چھُ، میٲنۍ ذات کیٛاہ چھِ؟ انا نقطۃ تحت الباء۔ بہٕ چھُس اتھ بیس تل کُنہِ زَن پھیُر چھُ، سۄ چھِ میٲنۍ ذات۔ اگر اسہِ باقین نوٚمن نہٕ کمپیوٹر چلاوُن چھُ تگان، نوٚم کمپیوٹرس سۭتۍ شغف چھِ تھاوان، اتھ سۭتۍ ڈیٖل چھِ تھاوان، تِمن چھِ پتہ، ییٚلہِ ڈاٹ چھُ کھُلان، یونیورس چھُ بنان۔ ییٚلہِ یونیورس مِنِمایز کرون، سُہ چھُ کتھ منٛز واپس اژان؟ ڈاٹس منٛز اژان۔ اوے سُے ڈاٹ ووٚن مولاہن، دوٚپُن، سُہ چھُس بہٕ۔ مگر یہِ چھُنہ کٲرۍگر چھِنہ آسان، کٲرۍگر چھُ آسان۔ یہِ روزِ ہا یِتھَے پٲٹھۍ، یعنی حدیثس منٛز چھُ بیان کٔرِتھ، مگر حدیث بیان کرن وٲلۍ علماء تِم صاحب نظر چھِنہٕ کینٛہہ۔ مگر ییٚتہِ ییٚمِس مُتعلق چھُ ییٚتہِ سُنی دُنیہُک فٲصلہٕ، تٕہنٛزِ شٲعری چھِ وَنان کٲشُر قرآن۔ کُس گوٚو سۄ ذات؟ شیخ العالم۔ تٔمۍ کوٚر ذرا کلیئر، تٔمِس چھِ کَتہِ تام تَتھ حدیثس پٮ۪ٹھ نظر پیٚمٕژ۔ تٔمۍ ووٚن، کیٛاہ دوٚپُن؟ مولاہن ووٚن، یُس سُہ بیس تل، یعنی بیس کیٛاہ چھُ وۄنۍ؟ بیس پوزیشن چھِ یہِ، اگر یہِ بیس ڈاٹو ذٔریعہٕ آسہِ بناوُن، یِم پیٚن تقریباً 200 ڈاٹ ترٛاوٕنۍ، اَدٕ بَنہِ بیس۔ اَتھ بیس تل کَنۍ ووٚن مولاہن، اکھ ڈاٹ چھُس بہٕ۔ یہِ بیس چھُنہ یوٗتاہ بوٚڑ۔ اَوَے ووٚن شیخ نوٗر الدیٖن ؤلین، دوٚپُن، الف گوٚو اللہ، بے گوٚو محمد رسول اللہ۔ یہِ چھُ آگہٕ سُنٛد غرض۔ آگہٕ سُنٛد غرض چھُ، یُس سُہ بیس چھُ، یہِ چھُ میون سردار محمد رسول اللہ، یُس اتھ تل کَنۍ پھیرین اکھ چھُ، یہِ چھُس تۄہہِ ترا فِکرِ۔ اوے اوس بیٛاکھ شعر اوس اتھ شرح کران، مگر واے تعصب نہٕ آسُن، سُہ دیُتکھُے نہٕ اتھ شیخ العالم سٕنٛدِس علیہ رحمہ سٕنٛدِس کلامس منٛز اژنہٕ، نتہٕ اوس سُہ کلیئر کران۔ بیٛاکھ سُہ آسہِ، سُہ چھُ کٔشیٖرِ، ییٚتٮ۪ن مےٚ آزمٲیش کٔر، سارنٕے چھُ، کٲنٛسہِ 10 20 چھُ یاد یہِ۔ کیٛاہ؟ سُہ اوس امہِ سۭتۍ کٔرِتھ، سُہ الفس کینٛہہ نَے، بیس تل کَنۍ پھیوٗرا چھُ۔ یہِ چھُنہٕ شیخ العالم۔ وٕچھِو کلیئر کیٛاہ چھُ گژھان۔ الفس کینٛہہ نَے، یعنی الف چھُ لا شریٖک، یعنی کُس؟ اللہ چھُ وحدہ لا شریٖک، أمِس بنٲوۍزِ نہٕ شریٖک کینٛہہ، مگر بیس تل کَنۍ پھیرا چھُ، بیس چھُ با شریٖک۔ یعنی اگر شریٖک چھُ محمد رسول اللہ، سُہ چھُس علی مرتضیٰ علیہ السلام۔ بس، مِنی سٹوری اکھ زٕ ونہٕ اتھ متعلق کہِ أمۍ کیازِ ووٚن حمدٕچ کِتاب۔ کتھ متعلق؟ یعنی سورہ حمدس متعلق۔ سورہ حمدس متعلق تفسیر مجیدیہ چھُ، اگر کٲنٛسہِ وٕچھُن آسہِ، تفسیر مجیدیس منٛز چھِ یہِ کتھ عیان کہِ یُتھُے پیغمبر سٕنٛدۍ وصال گوٚو، یعنی ییٚلہِ تِم رحمتِ حق گٔے، پتہٕ گٔے منٛزٕ 5-10 دۄہ یا 20 دۄہ، آو کھرامان کھرامان ابن عباس۔ یہِ اوس پِتُر بوے تہِ کٔمِس؟ مولایہِ کائنات علی مرتضیٰ۔ یُتھُے سُہ آو تہٕ سلام کر۔ دوٚپُس، "ساگہٕ کیٛاہ چھُکھ أنٛدرٕ کنہِ بِہِتھ؟ وۄتھ نیر اَکہِ دۄہ نٮ۪بر۔" دوٚپُس، "نہ، چھُنہٕ مُنٲسِب۔" دوٚپُس، "نہ حظ، اَکہِ دۄہ یہِ تہٕ کینٛہہ وَن تہٕ اَسہِ وَن تہٕ، أسۍ نیٚبرٕ کَنہِ حظ چھِ 10-20، ییٚتہِ واتہٕ ہن نہٕ تَتھ حُجرَس منٛز۔ بس، مےٚ دوٚپُکھ، تُہۍ روٗزِو نیٚبرٕ کَنہِ، وَلہٕ نیر۔" دوٚپُس، "اَکھ وۄنۍ نہٕ نیرَکھ، اچھا، کھۄفتَن پٔرِن۔" تُہۍ وٕچھِو، یِہوٚے گوٚو زمانہٕ کیٛاہ، اِمامَس خلاف کوتاہ زمانہٕ چھُ۔ دوٚپنَس، "وَلہٕ حظ گٔژھِن کھۄفتَن، ییٚلہِ نہٕ وۄنۍ نیرَکھ، کھۄفتَن پٔرِن، وَلہٕ پَتہٕ نیرو اَتھ مسجدِ نبویَس منٛز، وَلہٕ أسۍ چھِ 10-20 نفر، تَلہٕ حظ کینٛہہ وَن۔" مٲلِچ حظ ؤژھ پھٹنَس، وۄنۍ حظ چھُنہٕ، وۄنۍ حظ برٛٲنٛتۍ گژھان، وَتہِ پَکنَس گژھان برٛٲنٛتۍ رسوٗلِ خۄداے سٕنٛز۔ تَلہٕ حظ کینٛہہ وَن، اَتھ مسجدِ نبویَس منٛز نیر۔ نہ حظ ییٚتٮ۪ن۔ تہٕ پَتہٕ ییٚلہِ أمۍ تھوٚو شرط، وَلہٕ گٔژھِن نٮ۪مازِ کھۄفتَن گٔژھِن، وَلہٕ حظ پَتہٕ نیر۔ تِکیٛازِ اوس بارِ گِران اِمام سُنٛد نٮ۪مازِ کھۄفتَنَس یُن اوس بارِ گِران۔ یُتھُے وۄنۍ کھۄفتَن پَتہٕ گٔے تہٕ وۄنۍ چھِ 10-20 نفر، 25 نفر۔ دوٚپُن، "کیٛاہ وَنہٕ؟" دوٚپُس، "یہِ حظ ژےٚ خۄش کَرِ۔" دوٚپُس، "تیٚلہِ کَرو آغاز پٮ۪ٹھَے آغاز۔" دوٚپُس، "یہِ حظ تۄہہِ خۄش کَرِ یِتھ پٲٹھۍ۔" دوٚپُس، "تیٚلہِ کَرو شروٗع کَتہِ پٮ۪ٹھ؟ بسم اللہ الرحمن الرحیم پٮ۪ٹھ۔" آغا لوگ بسم اللہ سۭتۍ بحث کَرُن۔ وۄنۍ لوگُن نہٕ بسم اللہ تہٕ بلکہِ بسم اللہ کِس نُقطس سۭتۍ۔ یُتھُے بحث گوٚو، یہِ گوٚو طولٲنی پَہَن۔ یہِ چھُنہ اکثر بیشتر اگر بہٕ طولٲنی گژھٕ، ییٚتہِ وۄتھِ نہ اکھ اکھ جوان، اکھ اکھ جوان، اکھ اکھ جوان، دَپہِ، "یہِ ہسا چھِ کیٛاہ تام أدٕر زٔٹا تہٕ بہتر چھُ نیرُن۔" تۄہہِ ترا فِکرِ؟ تی گوٚو تہِ۔ یُتھُے ذرا 2-4 گٲنٛٹہٕ گوٚو تہٕ درٛاے زٕ ژور پانٛژھ نفر، بیٛاکھ، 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 تہٕ وۄنۍ روٗدۍ کَمٕے پانٛژھ شےٚ نفر تہٕ باقٕے درٛاے۔ ابن عباس چھُ، سُہ چھُ اوکُنُے وٕچھان، بوزان، کَن دٲرِتھ چھُ بوزان۔ أتھۍ منٛز ییٚلہِ یِمن توٚر نہٕ فِکرِ، أتھۍ منٛز ژاو اکھا یُس اَمہِ برونٛٹھ اوس۔ ابن عباسن دوٚپُس، "ہے، کیٛاہ ہو گوٚو ژےٚ، ہے، کوٚت گوٚکھ ژٕ؟ ژٕ گوٚژھُکھ وٕچھُن یِمن 4 گٲنٛٹن آگن کیٛاہ ووٚن یِمن۔ ژٕ اوسکھا نٮ۪بر؟" دوٚپُس، "نہ، بہٕ گوس نہٕ نٮ۪بر۔" دوٚپُس، "اَدٕ کوٚت گوٚو؟" دوٚپُس، "بہٕ گوس گرٕ، مےٚ ییٚلہِ باسیو یہِ چھُ زیوٗٹھ، بہٕ گوس گرٕ۔" دوٚپُس، "اَدٕ وۄنۍ کیٛازِ آکھ تیٚلہِ؟" دوٚپُس، "بہٕ ہسا آس نٮ۪مازِ صُبح خٲطرٕ، وۄنۍ چھِ بانگہِ 10 مِنٹ یا 20 مِنٹ۔" دوٚپُس، "بانگہِ 10 مِنٹ؟" یہِ ووٚتھ تھوٚد۔ أمۍ کوٚر گُلۍ زِتھ پتہٕ دوٚپُس، "آگہٕ، مےٚ وَن وُنہِ کوتاہ بحث چھُ اَتھ بسم اللہ کِس بیٚیہِ کِس نۄقطس یُس ژٕ بحث چھُکھ کران، یہِ ووت نٮ۪مازِ شام پٮ۪ٹھ کران، وۄنۍ چھُ 10 مِنٹ نٮ۪مازِ صُبحس، وۄنۍ کوتاہ چھُ وُنہِ اَتھ بحث؟" آگن تھٲے أچھ زٕ ؤٹِتھ، دوٚپنَس، "ابن عباس، اَنُکھ 70 اوٗنٹ، یِم 70 اوٗنٹ ییٖژاہ کِتابہٕ ہٮ۪کن، تِمن کِتابن منٛز ہٮ۪کہٕ بہٕ بحث کٔرِتھ سارنٕے منٛز۔" کتھ؟ بیٚیہِ کِس نۄقطس پٮ۪ٹھ۔ یوٗتاہ 70 اوٗنٹ کِتابہٕ ہٮ۪کن، تِمن منٛز واتہِ صرف کُس بحث؟ یُس بیٚیہِ کِس نۄقطس پٮ۪ٹھ بحث گژھِ۔ ابن عباس پیوٚو بے ہوش، ٹاس کٔرِتھ، ہاے خۄدایا، ہاے خۄدایا، اَسہِ کیٛاہ، اَسہِ کیٛاہ نعمت برونٛٹھ کنہِ، اَسہِ کیٛاہ چھِ پتہ؟ بس، یہِ کتھ لاسٹ ون۔ شیخ مفید علیہ رحمہ، یِم چھِنہٕ لۄتہِ پایہِ مُجتہد۔ اَسہِ چھِنہٕ کُنہِ ساتہٕ سرسری نہٕ، اَسہِ چھِ مُجتہد، مُجتہد، شیخ مفید۔ شیخ مفید یُس چھُ، أمِس چھُ ناو شیخ محمد۔ یعنی یہِ چھُنہٕ سید کینٛہہ، یہِ چھُ غیر سید۔ اَوَے چھِ غیر سیدن چھِ وَنان شیخ، ہُمن چھِ وَنان سید۔ یہِ چھُ غیر سید۔ تہٕ یہِ پیوٚو اَکہِ لَٹہِ علماہن مُجتہدن پیوٚو اَکھ سوالہ، کینٛژھا تَمہِ زمانہٕ پرٛژھکھ سوال، تِمن درٛاو نہٕ أکِس دۄن سوالن جواب کینٛہہ۔ پَتہٕ لیوٚکھ یِمو عریٖضہٕ، عریٖضہٕ چھِ یِوان لیکھنہٕ کٔمِس؟ امامِ زمانہ۔ یِمو لیوٚکھ عریٖضہٕ، یِمن دۄن سوالن حظ چھُے نہٕ اَسہِ نیران جواب، اَسہِ کر رہنمٲیی۔ تھووُکھ تٔتی ییٚتٮ۪ن سرمن رایَس منٛز تٕہٕنٛزِ یہِ غیبتٕچ جاے چھِ، تٔتھۍ طاقچَس پٮ۪ٹھ تھووُکھ۔ پَتہٕ ییٚلہِ صُبحٕچ نٮ۪ماز پَرنہِ گٔے، اَتھ منٛز اوس، یِم ٲسۍ مُجتہد 10-20، 10-20 منٛز اوس یِہوٚے یوت غیر سید، باقٕے ٲسۍ سادات۔ سٲری ٲسۍ أنٛدرۍ کِنۍ سونٛچان، اگر اِمام لیکھِ تہِ جواب، سُہ لیکھِ کٕہٕنٛدِ ناوٕ؟ میٛانہِ ناوٕ۔ یہِ اوس دَپان، دوٚپُن، یِم چھِس پَنٕنۍ اولاد، لیکھِ تہِ یِہِنٛدی ناوٕ۔ وۄنۍ گوٚو، بہٕ چھُس وۄنۍ اَتھ سۭتۍ شٲمِل تہٕ بہٕ چھُس گۄناہ گار۔ ییٚلہِ تَتہِ جواب پوٚرُکھ، سُہ لیکھِتھ کیٛاہ؟ سُہ أمِس لیکھِتھ، أمِس چھُنہ ناو محمد، یِمو اوس مۄنڈ کَتہِ ساری پَنٕنۍ دستخط کٔرمٕتۍ، ناو لیکھمٕتۍ۔ أمۍ سٕے لیکھِتھ، گۄڈٕ سلام لیکھِتھ، پَتہٕ لیکھِتھ، انت الاخی، ژٕ چھُکھ میون بوے، ژٕ چھُکھ میون بوے، ژٕ ہسا چھُکھ دیٖنہٕ خٲطرٕ مُفیٖد۔ تَتہِ پٮ۪ٹھ گوٚو یہِ مشہوٗر کیٛاہ؟ شیخ، کَمہِ بہلہِ پایہِ وٕچھ؟ أمی وٕچھ خواب۔ خوابس منٛز وُچھُن، یہِ اوس شۄنٛگِتھ راتھ کیُتھ، أمۍ وُچھ خواب، خوابس منٛز فاطمۃ الزہرا سلام اللہ، سۄ پکان، امام حسن تہٕ امام حسین، تِم لۄکٕٹۍ، تِم پکان۔ یہِ أمِس وُچھ خوابس منٛز، یہِ ووٚتھ تعظیٖمن تھوٚد، دوٚپنس، دیٖنہٕ دُنہِچ پادشاہ بٲے، کِتھ پٲٹھۍ؟ دوٚپنس، نۄمن دۄن وَن تہٕ سبق۔ کمن؟ امام حسن، امام حسین۔ یُتھُے یہِ ہُشار گوٚو تہٕ أمۍ دِتۍ بُتھِ دۄد، خۄدایا، مےٚ کیٛاہ گوٚو؟ کہِ فاطمۃ الزہرا وَنٕنۍ، ژٕ پرناوٕ کُس؟ امام حسن تہٕ امام حسین۔ یہِ چھِ بُتھِ بُتھِ دِوان، خۄدایا، مےٚ کیٛاہ گوٚو؟ مےٚ چھُنہٕ شاید، میون چھُنہٕ قبوٗل گوٚمُت کینٛہہ۔ یُتھُے صُبحَس وۄنۍ، یہِ چھُ صُبحَس اَتٮ۪ن، یِم آسہٕ درسِ خارجی ییٚتہِ مُجتہد أمِس نِش برونٛٹھ کَنہِ پَران، تِمو سوٗزُس شیٚش، وَلہٕ حظ، أسۍ سٲری چھِ جمع، تۄہہِ چھِ پیاران۔ دوٚپُن، نہ، مےٚ چھُنہٕ آز طبیعت ٹھیٖک کینٛہہ۔ دوٚپُن، خۄدایا، مےٚ کیٛاہ گوٚو سرزد؟ یہِ کیٛاہ، یہِ کُس خواب وُچھ مےٚ؟ فاطمۃ الزہرا وَنان، ژٕ وَن سبق کَس؟ امام حسن تہٕ امام۔ وۄنۍ چھُ یہِ، دوٚپُن، نہ، بہٕ ہٮ۪کہٕ نہٕ آز، مےٚ چھُنہٕ طبیعت ٹھیٖک کینٛہہ۔ یہِ چھُ پیاران، یہِ چھُ أتھۍ پنٛنِس حۄجرَس منٛز، أمِس چھُ دروازٕ یَلہٕ، أمۍ وُچھ دوٗرِ اَکھ لیڈی یِوان بُرقہٕ پوش، تٔمِس اَکھ بَچہِ یَپٲرۍ، اَکھ بَچہِ یَپٲرۍ۔ سۄ وٲژ أہٕنٛدِس دروازَس نِش، کوٚرُن سلام۔ دوٚپُس، وعلیکُم السلام۔ دوٚپنَس، آغہٕ صٲب، بہٕ حظ آیَس، تُہۍ ؤنۍتو نۄمَن میٛانٮ۪ن بَچَن دۄن سبق۔ أمِس ژٔج کُنی کرٛیٚکھ، دوٚپنَس، اَتھ آیہِ راتھٕے سُفٲرِش۔ دوٚپنَس، بہٕ کِتھ پٲٹھۍ کَرٕ اِنکار؟ اَتھ چھِ راتھٕے سُفٲرِش آمٕژ۔ یہِ کۄس ٲس؟ یہِ ٲس موج کَمَن ہٕنٛز؟ سید مرتضیٰ تہٕ سید رضی۔ وۄنۍ گژھِ نہٕ تعارُف آسُن۔ علماہن، سید رضی گوٚو ییٚمۍ نہج البلاغہ چھُ کمپایل کوٚرمُت۔ سید مرتضیٰ گوٚو سُہ ییٚمۍ شیعتٕچ فقہٕچ بُنیاد دِژ۔ یِمو دۄیو بٲے بارنیو۔ یِمے زٕ دوٚپنَس پرناو۔ دوٚپنَس، اَتھ چھِ کالٕے آمٕژ سُفٲرِش فاطمۃ الزہرا سٕنٛز، بہٕ کِتھ پٲٹھۍ کرٕ نہٕ؟ بہٕ پرناوَکھ۔ وۄنۍ یُتھُے یوٗت عظیٖم مُجتہد، وۄنۍ کیٛاہ پرناوِ یِمَن لۄکٕٹٮ۪ن بَچَن؟ یِمَن چھُ الف بے شروٗع کَرُن۔ أمۍ دیُت گٲنٛٹہٕ کھنٛڈ، پَتہٕ دوٚپُن، وۄنۍ کیٛاہ کَرٕ بہٕ؟ پَتہٕ اوٚنُن یُس زَن ساروی کھۄتہٕ اَتہِ بیسٹ عٲلِم اوسُس، تٔمِس دوٚپُن، ژٕ تھاوُکھ سا نوٚم پانَس دۄہَس؟ ہے نہ سا، یہِ چھُے ضروٗر میٛانہِ طرفہٕ کَرُن۔ ژٕ پرناو، آسُکھ یِمَن دۄہَس پنٛنِس نگرٲنی منٛز تھاوان۔ صُبحَس شامَس آسَکھ بہٕ اَکھ اَکھ گٲنٛٹہٕ دِوان۔ دوٚپُس، ہسا ٹھیٖک چھُ۔ وۄنۍ تٔمۍ ہیوٚک نہٕ مُجتہد سٕنٛدِس اِنکار کٔرِتھ۔ وۄنۍ ییٚلہِ باقیو مُجتہدو بوٗز، فلٲنۍ مُجتہد ہسا چھُ شُرۍ زٕ پرناوان۔ أکۍ مُجتہدن تہِ سوٗز پنٕنۍ شُرۍ، دوٚپُس، "ہے، وۄنۍ چھُکھ پرنٲونہِ تہٕ تیٚلہِ چھُ ہُمن تہِ، یِمن تہِ سۄے تعلیٖم۔" بیٚیہِ تہِ یوٚتام أمِس تہِ کٔژ گٔے وۄنۍ، 10وُے شُرۍ سَمے أمِس، ییٚمہِ خٲطرٕ نہٕ یہِ اوس، وۄنۍ لوٚگ نہ یہِ کیٛاہ پرناونہٕ خٲطرٕ؟ یِہوٚے لۄکُٹ لۄکُٹ سلمہ جربہ پرناونہٕ خٲطرٕ۔ مگر اَکہِ دۄہ یہِ چھُنہ ییٚلہِ أنٛدرٕ آسہِ، تیٚلہِ چھُ پَتہٕ اِنسان لاچار گژھان وَننہٕ خٲطرٕ۔ اَکہِ دۄہ گوٚو أمِس خبر کیٛاہ، وۄنۍ آو یہِ سلمہ جربہ پرناوان پرناوان، پرناوان اوس بَڑٕ نیک نیتی سان۔ مگر اَکہِ دۄہ گوٚوُس خبر کیٛاہ، دوٚپُن، "ہتا گوٚبرا، تَلہٕ سا تُہۍ کٔرِو یُس آز کِتابہٕ بنٛد۔" تِم ٲسۍ قٲبِل بَچہِ تہِ، یُتھُے ماسٹر چھُ وَنان، "آز کٔرِو کِتابہٕ بنٛد"، بَچہِ کیٛاہ خۄش چھِ گژھان، "چلو آز گٔے چھُٹی پرنہٕ نِش۔" دوٚپُکھ، "آز بوزناوٕ بہٕ کہانی۔" بس تِم گٔے خۄش، کیٛازِ بَچَس چھِ کہانی سۭتۍ دِلچسپی آسان۔ دوٚپُکھ، "بہٕ بوزو۔" أمۍ بوزنایہِ بسم اللہ الرحمن الرحیم چہِ 1000 مِلی کہانی۔ کٔژ؟ تَمہِ منٛزٕ 999 ترٛاوو، اَکھ وَنہٕ وۄنۍ۔ یعنی اَکھ، تَمہِ منٛزٕ ؤنِکھ اَکھ یِمَن بَچَن۔ صُبحُک پٮ۪ٹھ شام تام پَتہٕ ترٛٲوِتھ دوٚپُکھ، گٔژھِو، بَچہِ گٔے خۄش۔ تَمہِ منٛز ٲسٕکھ اَکھ کہانی یِمَن دوٚپُکھ، اگر ہا بسم اللہ الرحمن الرحیم ہسا چھُ یہِ طاقت، اگر اِنسان یہِ پَرِ پَتہٕ پَکہِ آبہٕ پیٚٹھۍ، آبَس پھَٹہِ نہٕ۔ ییٚتہِ تِمو 1000 بوٗز، تَتہِ یہِ 999، یہِ گوٚو یہِ سٲسِم۔ منٛزٕ گٔے رٮ۪تھ جورا، أسۍ چھِ پَرناوان۔ یہِ اوس پَرناوان دجلہ ییٚمہِ طرفہٕ۔ دجلہ چھُ سُہ دٔریاو یُس زَن موسمی دٔریاو چھُ، یعنی ییٚلہِ روٗد پیٚیہِ تیٚلہِ چھُ اَتھ آب روزان، ییٚلہِ نہٕ روٗد پیٚیہِ تیٚلہِ چھُ یہِ خۄشِک۔ یِتھ پٲٹھۍ ہِندُستانَس منٛز اکثر و بیشتر یِم توی تہِ چھُ تیُتھُے ہیوٗ کہِ ییٚلہِ نہٕ روٗد پیٚیہِ تیٚلہِ چھُنہٕ آسان تَتھ کِہیٖنۍ، ییٚلہِ روٗد پیٚیہِ تیٚلہِ چھُ آسان تَتھ ہیوٚر بَٹھیو پیٚٹھۍ۔ دجلہ تہِ چھُ تی۔ اَکہِ دۄہ پیوٚو زبردست روٗد، یہِ چھُ وۄنۍ سونٛچان، دوٚپُن، پگاہ یِنہٕ نہٕ، ییٚلہِ راتھ کیُتھ روٗد پیوٚو تہٕ دجلہ چھُ وۄنۍ شولہٕ ماران، اَتھ چھُ زبردست آب۔ أمۍ دوٚپ، ماورا نہر، یعنی یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ، اَپٲرۍ مہِ بَٹھِکۍ یِن نہٕ صُبحَس پَرنہِ، نَتہٕ چھُ تِمَن گژھُن، ییٚتٮ۪ن تِم اَپارِ بَسان چھِ، تِمَن چھُ تیٚلہِ 5 کِلوٗمیٖٹر گژھُن جسرِ بغداد، یعنی بغداد کِس کٔدلَس تام، پَتہٕ چھُ تورٕ 5 کِلوٗمیٖٹر یور، تیٚلہِ واتَن تِم دُپہرَس یور، نہ سا کانٛہہ یی نہٕ۔ تہٕ وۄنۍ گوٚو یورٕکۍ نۄم یَپٲرۍ یِم چھِ، تِم یِن پَرنہِ۔ وۄنۍ یُتھُے صُبحَس أمِس کیٛاہ ٹایم آسہِ ہا، 9 بجے، 8 بجے اَتھ پنٛنِس کلاس روٗمَس منٛز اَژنَس، ییٚلہِ یہِ ژاو، تَتہِ ٲسۍ آسان بَچہِ آمٕتۍ۔ وۄنۍ اوس یہِ آز أمِس پوٗرٕ زونمُت، اَپٲرۍ یِم یِن نہٕ کینٛہہ۔ سید رضی تہٕ سید مرتضیٰ یِم ٲسۍ کَتہِ؟ اَپارِ۔ ییٚلہِ یہِ ژاو، وُنہِ نہٕ یورٕکۍ تہِ آمُت کینٛہہ، ہُم زٕ بٲے بارٕنۍ تٔتی کھۄکھُت کٔرِتھ پیاران۔ أمۍ دوٚپ، "تُہۍ کَپٲرۍ ہو گوٚبرا؟" دوٚپُس، أمۍ ووٚنُس لۄکٕٹۍ بٲے سید رضیَن۔ دوٚپُس، "تَپٲری حظ یَپٲرۍ یِوان چھِ۔" دوٚپُس، "تَتھ آب حظ چھُ، ہتا ژےٚ چھُے نہٕ یادٕے، پانَے چھُکھ وَنان، پانَے چھُنہٕ یادٕے روزان۔" دوٚپُس، "کیٛاہ؟" دوٚپُس، "ژےٚ دوٚپُتھ نہ حظ تَمہِ دۄہ، یُس پَرِ بسم اللہ الرحمن الرحیم، سُہ ہیٚکہِ کٔرِتھ، پٔکِتھ کَمہِ پٮ۪ٹھ؟" دوٚپُس، "اَسہِ حظ ییٚلہِ وُچھ تَتھ آب کھوٚتمُت، اَسہِ کٔرۍ بٲے بارنیو دۄیو تھپھ، اَسہِ پوٚر دۄیوٕے بسم اللہ الرحمن الرحیم، پَتہٕ تٔرۍ پیٚٹھۍ۔" وۄستاد، سُہ حظ تٔمِس چھُنہٕ اَتھی یِوان، بہٕ چھُسا دۄہلہِ کینٛہہ یِمن برونٛٹھ کَنہِ کِنہٕ راتھ کیُتھ۔ یُتھُے وۄنۍ بَچہٕ گٔے یِوان، تِمن ووٚنُن، "ہے، کالہٕ کِسٕے کٔرِو تعلیٖم تہٕ نیٖرِو۔" سُہ چھُٹی کران سۭتۍ سۭتی۔ یِمن دَپان، "بِہِو۔" یوٚتام سارنٕے یَپٲرۍ یِمن چھُٹی کٔرِتھ، اَپٲرۍ یِم آیی نہٕ۔ یِمن دۄن دوٚپُکھ، "وۄنۍ گٔژھِوا تُہۍ تَپٲری گرٕ؟" دوٚپُکھ، "پَکھ بہٕ تہِ یِمو۔" وۄنۍ یُتھُے توٚتَن ووت، یِمو کوٚر بیٚیہِ اَتھَن دۄن تھپھ تہٕ کوٚرُکھ بسم اللہ الرحمن الرحیم۔ تٔرۍ آبہٕ پٮ۪ٹھ، یُتھُے گز 10 12 تٔرۍ اَتھ آبَس پٮ۪ٹھ، دَپان چھِ، "تایہِ حظ ژےٚ تہِ۔" ہُہ وَنان وۄنۍ، "اعوذ باللہ من الشیطان۔" یُتھُے وَنان، تیُتھُے آب گژھان، یہِ کھۄر گژھان کَتھ منٛز؟ آبَس منٛز۔ بے شک چھُ، واللہ العظیم چھُ یی۔ اگر خلوص سان یِمَن مجلسَن منٛز کانٛہہ یی، سُہ تَرِ آبہٕ پیٚٹھۍ۔ وَنَن وٲلِس اگر نہٕ عقیٖدت آسہِ، سُہ آسہِ وُنہِ کران اعوذ باللہ من الشیطان۔ یقیناً اگر کانٛہہ خلوص سان یی، یقیناً یہِ چھُنہٕ سید رضیَسٕے یوتَن، سید مرتضیٰ سٕے۔ یقیناً اگر کانٛہہ خلوص سان یی کَتھ منٛز، یَتھ منٛز نہ بس، بس، وۄنۍ پَرنہٕ، وۄنۍ گوٚو ژیر حظ، وۄنۍ پَرو درس پانٛژھ شےٚ۔ یقیناً گژھِ تٔمِس تہِ تی پوزیشن، یہِ زَن سید رضیَس تہٕ سید مرتضیٰ ہَس گوٚو۔ کیٛازِ؟ اگر نہٕ وَنَن وٲلِس پانَس یقیٖن آسہِ، مگر اگر ہُمَن آسہِ، اگر اَسہِ یہِ آسہِ، یہِ زَن آیت اللہ بہجتَن چھُ ووٚنمُت، یہِ چھُنہٕ تٔمۍ ووٚنمُت، یہِ چھُ دراصل امام رضا سُنٛد اَکھ حُکُم، اَکھ حدیٖث اَکھ۔ آیت اللہ بہجتَن کوٚر یہِ ایکسپلور، یہِ ترٛووُن دُنیاہَس برونٛٹھ کُن۔ ہے، اگر تُہۍ گَرٕ نیران چھِو یِمَن ایامِ اضحیٰ ہَن منٛز، تۄہہِ اگرے وَتہِ کانٛہہ سَمکھِ، تُہۍ دٔپِو کوٚت گٔژھِو، تُہۍ ٲسِو نہٕ دَپان اَسہِ چھُ امام بارَس منٛز گژھُن، تُہۍ ٲسِو دَپان اَسہِ چھُ گژھُن کربلا۔ یہِ چھُ امام رضا سُنٛد۔ وۄنۍ گوٚو کٲنٛسہِ مُجتہدَن ترٛوو یہِ، تٔمِس کُنہِ ٲس نہٕ نظر، تٔمۍ ترٛوو یہِ بازر کہِ تُہۍ نہ سا ٲسۍزیو نہٕ وَنان یُتھُے گَرِ نیران۔ أسۍ چھِ وَنان یِتھ پٲٹھۍ، اَسہِ چھُ یہِ نیت تہِ آسان، اگر نہٕ یہِ أسۍ وَنو کربلا، مگر توتہِ چھِ أسۍ وَنان اَسہِ چھُ گژھُن فرشِ عزاہَس پٮ۪ٹھ۔ فرشِ عزا کیٛاہ گوٚو؟ یعنی یہِ کَس سۭتۍ چھِ اَسہِ منسوٗب؟ یہِ چھُ حضرت فاطمہ۔ ؤنِو، شٲہِد روٗزِو وۄنۍ، بس بہٕ پَرٕ وۄنۍ درس۔ یُس یہِ ییٚتٮ۪ن چھِ میٹِنٛگ ترٛٲوِتھ، یہِ آسہِ نا ترٛوومُت ییٚتہِ محلہٕ کیو جوانو، یہِ آسہِ نا یِموٕے ترٛوومُت۔ مگر یَتھ چھِ أسۍ وَنان، یہِ چھُ فرشِ عزا۔ أسۍ چھِ اَتھ وَنان، یہِ ترٛوو فاطمۃ الزہرا، ترٛوو وۄنۍ نوٚمو کَمو محلہٕ کیو جوانو، یہِ کَتہِ ترٛوو فاطمہ؟ بس بوٗزِو یہِ اَکھ کَتھ تہٕ بس بہٕ پَرٕ زٕ ژور مِصرٕ۔ اہن حظ، یہِ ترٛوو نہٕ، یہِ ترٛوو نوٚمو جوانو۔ اَسہِ کِتھ پٲٹھۍ ووٚن، یہِ ہسا گوٚو فرشِ عزا، یہِ چھُ وہروومُت کٔمۍ؟ حضرت فاطمہ۔ وۄنۍ چھُ سہل یُن تیٚلہِ، تیٚلہِ چھُنہٕ سہل یُن کینٛہہ۔ مگر اگر تُہۍ یہِ بوزنہٕ خٲطرٕ تیار چھِو، بس یِہوٚے اَکھ کَتھ وَنہٕ منٛزَس، اَتھ لَگَن 2 مِنَٹ زیادٕ کھۄتہٕ زیادٕ، بس پَتہٕ پَرٕ بہٕ درس۔ علامہ کوثری چھُ مشہوٗر معروٗف ایرانُک۔ تِم گُزرے، تِمن گٔے 5-8 ؤری گُزرے۔ انتہائی مصروٗف عٲلِم، انتہائی اوریٹر، زبردست، باغ و بہار، ییٚمِس فصاحت و بلاغت ٲس علمِ بیانَس منٛز۔ أمِس اوس آسان نوٚمَن دۄن رٮ۪تَن تیوٗتاہ شیڈوٗل ٹایٹ، أمِس مُتعلق چھُ مشہوٗر، یہِ اوس 24 گٲنٛٹَن منٛز اَکوے گٲنٛٹہٕ ہٮ۪کان شۄنٛگِتھ۔ بیٚیہِ گٔیَس یِہوٚے کھٮ۪ن چٮ۪نُک منٛز 5-5، 10-10 مِنَٹ ٹایمہٕ ٹایمہٕ۔ بیٚیہِ گٔیے نٮ۪مازٮ۪ن ہٕنٛدۍ 10-10 مِنَٹ، یِم گٔیَس پانٛژھ نٮ۪ماز۔ بس یُتُے اوس تٔمِس، ٲس فرٛی، بیٚیہِ گوٚو شۄنٛگنُک گٲنٛٹہٕ، باقٕے اوس سورُے بیان۔ یہِ چھُ قُمُک روزَن وول۔ أمِس کوٚر قُمکہِ ایپروچ، دوٚپُس، ہے، سٲری تُلان فٲیدٕ، ژٕ سون یہِ، ییٚمہِ علاقُک، ژٕ نہٕ اَسہِ یِوان، تہٕ تِمو تہِ کوٚرُس کیٛاہ تام، تہٕ اَکہِ دۄہ مونُن قُمکٮ۪ن تہِ یُن۔ یُتھُے ژور، اَتہِ چھُ قُمَس منٛز یہِ ٹرٛیڈِشَن، اَتہِ چھِ لۄکچہِ لۄکچہِ پارکہٕ، تِم چھِ الگ آسان بَنٲومٕتۍ، شُرٮ۪ن ہٕنٛدِ خٲطرٕ الگ پارک، تَتہِ چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ، کورٮ۪ن ہٕنٛدِ خٲطرٕ، لۄکچٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ الگ، لۄکچٮ۪ن بَچَن ہٕنٛدِ خٲطرٕ الگ، بَڑٮ۪ن ہٕنٛدِ الگ۔ تہٕ یِم لۄکچہِ کورِ لۄکٕٹۍ یِم، یِمَن چھُ یہِ تہذیٖب، یِمَن چھُ کَلچَر، یِم چھِ آسان یِمَن پارکَن منٛز، یِم لۄکچہِ کورِ لۄکٕٹۍ یِم لٔڑکہٕ ڈرٛاما، باقٕے چیٖز کَران یِمَن پارکَن منٛز، مگر نوٚمَن دۄن رٮ۪تَن تہِ چھِ ڈرٛاما کَران۔ یِمَن دۄن رٮ۪تَن چھِنہٕ عام ڈرٛاما کَران، یِمَن دۄن رٮ۪تَن چھِ یِم لۄکٕٹۍ لۄکٕٹۍ بَچہِ کیٛاہ کَران؟ کربلا۔ کانٛہہ بَنان شہزادٕ اکبر، کانٛہہ بَنان شہزادٕ قاسم، پَتہٕ روٗز یِتھ پٲٹھۍ اِمامَس نِش یِوان، تِتھَے پٲٹھۍ بیان یِم کَران۔ یہِ چھُ یِمَن دستوٗر، یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن۔ چھِ۔ یِمو وٕچھ پننہِ محلہٕ کِنۍ بٔڑۍ گُزران، یِمو تہِ پرُژھ کٲنٛسہِ، "ہے، آز کیٛازِ یَپٲرۍ گٔژھ؟" دوٚپُکھ، "یور چھِ علامہ قاسم۔" دوٚپُکھ، "سُہ کُس گوٚو علامہ قاسم؟" دوٚپُکھ، "سُہ چھُ ییٚمی تہٕ سُہ چھُ یوٗتاہ، سُہ چھُ یوٗتاہ۔" شُرٮ۪ن تہِ آو یِمن لۄکچٮ۪ن لۄکچٮ۪ن کورٮ۪ن، یِم کورِ پارکہِ منٛز، کوریو دوٚپ، "أسۍ تہِ وَنوس پَتہٕ، اَسہِ تہِ پَرِ، اَسہِ کیٛازِ پَرِ نہٕ؟" یُتھُے تِم تورٕ پٔرِتھ درٛاے، شُرۍ گٔے بُتھِ، یِم لۄکچہِ کورِ، دوٚپہَس، "اَسہِ تہِ پَر۔" نہ، بہٕ ہٮ۪کہٕ نہٕ وٕنکٮ۪نَس، 20، 25، نہ، بہٕ ہٮ۪کہٕ نہٕ، مےٚ گژھِ تیٚلہِ سورُے گژھِ، یہِ گژھِ 24 گٲنٛٹَن، مےٚ گژھن مُتٲثِر، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ ییٚلہِ یِمو زور کوٚر، نہ، أسۍ چھِنہ مُستحق اَتھ۔ دوٚپُکھ، اچھا، تیٚلہِ کَرو بہٕ وعدٕ۔ أمۍ کوٚر ڈایری جلد جلد، دوٚپُکھ، ریٚتۍ چھُ یا 25 دۄہ۔ سلام دوٚپُس، بے شک۔ أمۍ ووٚن، "السلام علیک یا ابا عبداللہ۔" یہِ سلام وَنُن، اَکہِ لَٹہِ ووٚنُن، أمۍ دۄہرو دوٚیمہِ لَٹہِ یِہوٚے سلام۔ یُتھُے دوٚیمہِ لَٹہِ گوٚو، اَتہِ گٔے عجیٖب حالت۔ اَتہِ چھِ باکہٕ ژَٹان۔ کانٛہہ نابالغ کورِ اکھ کرٛیکھ چھِ دِوان۔ یہِ گوٚو حٲران، یِمن کیٛاہ توٚر فِکرِ؟ بیٚیہِ چھِ یہِ وٕچھان، شُرۍ آوازے اوت چھِنہٕ کینٛہہ، زَن چھِ یِمو پردو منٛز کیٛاہ آواز نیران۔ یہِ چھُ اکھ اکھ سلام پران، مگر یہِ چھُ حٲران، یہِ ودان کُس چھُ؟ شُرۍ تہِ چھِ ودان، تِم تہِ چھِ ودان، یِم کورِ ودان، مگر یہِ چھُ دَپان، ودان کُس چھُ؟ یہِ چھُ، بہرحال، أمۍ مۄکلٲے 5-8 مِنٹ، دوٚپُن أکِس 10 مِنٹَن کَرٕ بہٕ دُعا۔ دُعا کوٚرُن تہٕ یہِ ووٚتھ تھوٚد۔ یِم کورِ آیَس بٕتھِ، دوٚپمَس، نہ حظ، اَسہِ چھُ قہوٕ کوٚرمُت۔ نہ حظ، قہوٕ تہِ چھُ، قہوٕ چاے چھِ تۄہہِ چیٚنۍ۔ وۄنۍ اوٚنہَس أتھۍ ٹاے کَپسٕے منٛز، دوٚپنَکھ، ہسا جلدی جلدی، دَپیونَکھ اِستاد، تِمو دوٚپُس، نہ حظ، بیٚہہ۔ یُتھُے أمۍ یہِ روٚٹ یہِ کَپ، دوٚپُن، ہے، یِم چھِ سارے نابالغ کورِ، 6 ؤرِش چھِ، 5 ؤرِش چھِ، 4 ؤرِش چھِ۔ خبر یِمَن آسیا پَتہ حلال حرام کوٚت، پاک ناپاک کیٛاہ گوٚو؟ یِمَن آسیا تہِ پَتہ؟ أمۍ دوٚپ، بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ چٮ۪تھ کینٛہہ۔ یُتھُے تھپھ کٔرٕن، مگر وۄنۍ ووٚنُکھ جلدی، دوٚپُکھ، پھِرِو سا سارنٕے، میتھی پھِرِو سارنٕے تہٕ یہِ سٲری چٮ۪ن، نہ، بہٕ یوت کیٛاہ چٮ۪مہٕ؟ تِمو لوگ یِمَن پھِرُن تہٕ أمۍ نیوٗ لۄکُٹ یہِ اَتھٕ یَتھ تٔجیٖرَس کُن، اَتھ اوس کَمٕے، یہِ ترٛووُن پَتھر تہٕ دۄیہِ ترٛیٚیہِ لَٹہِ کوٚرُن پوز، نیوٗن کوکُن پنٛنِس اَتھ منٛز، زَن تہِ چھُس بہٕ چٮ۪وان، چون نہٕ۔ ییٚلہِ یہِ اَتہِ درٛاو، یِمَن کوٚرُن وۄنۍ دُعا وُعا باقٕے چیٖز، بیٚیہِ اوس یِمو تھوٚومُت، دیُتہَس، یہِ حظ گوٚو سانہِ طرفہٕ۔ دوٚپنَکھ، نہ حظ، اَسہِ چھُ یہِ تھوٚومُت حظ، یہِ چھُ، تٔمۍ مانیو نہٕ تہٕ بہرحال۔ پَتہٕ ییٚلہِ یہِ درٛاو، یہِ ووت تَتھ پنٛنِس گٲنٛٹَس منٛز، ییٚمہِ ساتہٕ شۄنٛگُن۔ یُتھُے شۄنٛگُن، یہِ اوس بِستَرَس منٛز آسان تہٕ شۄنٛگان۔ بِستَرَس منٛز ووٚتھ، یہِ شۄنٛگ، شۄنٛگان شۄنٛگانٕے وٕچھُن خواب، خوابَس منٛز فاطمۃ الزہرا۔ کوثری، یا زہرا، مادر، یہِ چھُنہ کوثری چھُ سید۔ تٔمۍ کوٚرُس تَوَے یِتھ پٲٹھۍ نہ نیٚچی سہل کران چھِ۔ کوثری، دوٚپُس، مادر کیٛاہ؟ أمۍ پرٛزنوو نہ حضرت فاطمہ۔ دوٚپُس، مادر کیٛاہ؟ دوٚپنَس، چاے کیٛازِ چیٚیَتھ نہٕ؟ دوٚپُس، چاے کیٛازِ چیٚیَتھ نہٕ کوثری؟ دوٚپُس، مےٚ حظ دوٚپ خبر یِم چھِ پاک ناپاک آسان۔ دوٚپُس، ہے، سۄ ٲس چاے مےٚ کٔرمٕژ، ہے، ژےٚ کیٛازِ چیٚیَتھ نہٕ چاے؟ کوثری، ہے، سۄ ٲس مےٚ پانے، سۄ ٲس مےٚ چاے پانے کٔرمٕژ، ژےٚ کیٛازِ چیٚیَتھ نہٕ؟ ایا حٲران گوکھا ییٚلہِ سلام پٔرِتھ، حٲران گوکھا شور کٔمۍ تُل؟ ایا ییٚلہِ حظ سلام ووت، مےٚ ژٔج کُنی کرٛیکھ نیٖرِتھ، یِمو شُرٮ۪و تہِ ووٚن زار زار۔ سُہ اوسے بہٕ ودان، ژٕ اوسکھا حٲران؟ أتھۍ چھِ ونان فرشِ زہرا، أتھۍ پٮ۪ٹھ چھُ دوستو، أسۍ جوانو، أتھۍ فرشِ زہراہس پٮ۪ٹھ چھِ آمٕتۍ۔ بظٲہِر اوس کمو شُرٮ۪و کوٚرمُت، مگر فاطمۃ الزہرا دپان، سۄ ٲس مےٚ چاے کٔرمٕژ۔ اے، بظٲہِر ٲسۍ ودان شُرۍ، مگر دپان فاطمۃ الزہرا، سۄ ٲسٕس بہٕ ودان۔ سبحان اللہ۔ ادٕ ییٚلہِ وۄنۍ ودان آسہِ، کۄس زینبٕے کُبریٰ؟ سبحان اللہ۔ بس کینٛہہ مخصوٗص مصرٕ پر انشاءاللہ مختصر کرو۔ اوس کیٛاہ لیوٚکھمُت بیٖب زینبس دۄکھٕ باب یس پھِرٕنۍ پے دۄکھٕ۔ ہاے واویلا، ہاے واویلا۔ صبح شام ودان ٲس، مصیبتن کربلہٕکٮ۪ن ودان ٲس، نٔے نٔے باب دۄکھن تہٕ مصیبتن ہٕنٛدۍ پھِران ٲسۍ۔ اوس کیٛاہ لیوٚکھمُت بیٖبی زینبس دۄکھٕ باب یس پھِرٕنۍ پیٚیہِ دۄہ۔ کلامہ راتھ دۄہ ودن سوا کرِ ہے نہٕ کانٛہہ۔ سبحان اللہ۔ دۄہس تہِ ودان، راتس تہِ ودان۔ کۄس؟ حضرت زینب کبریٰ سلام۔ اوے چھِ سۄ ونان ام المصائب، مصیبتن ہٕنٛز موج حضرت زینب کبریٰ، ییٚمۍ کربلا زِندٕ تھوو، ییٚمِس ونان چھِ کربلا بردوش۔ اگر نہٕ آسہِ ہا زینب کبریٰ، کربلا آسہِ ہا زمانن مٔشروومُت۔ یہِ تھوو یاد زمانس، تھوو یاد کہِ یہِ کٔمۍ؟ حضرت زینب کبریٰ سلام علیہا۔ راتھ دۄہ ودن سوا کلامہ کرِ ہے نہٕ کانٛہہ۔ سپنہس ییٚلہِ بٲنٛدۍ وان اندر روشن صبح۔ گژھٮ۪س یاد ناد دِیہِ ہے أچھ سبحان اللہ، سبحان اللہ۔ حض، یِم مراثی چھِ، یِم چھِ یقیناً چھِ، یِم چھِ عجوبے روزگار۔ یۄس یہِ کِتاب چھِ، یہِ چھِ پزی عجوبے روزگار۔ پرٛٮ۪تھ مرثیہ چھُ عجوبے روزگار۔ تُہۍ وٕچھزیو یَتھ منٛز تہِ، دردس منٛز تہِ، کیٛاہ احترام کِتابہِ ہُنٛد تھوٚومُت۔ کیٛازِ کِتابہِ چھُ تعلق آسان، یا چھُ ٹیٖچرس سۭتۍ تعلق آسان، نتہٕ چھُ سٹوٗڈنٹس سۭتۍ تعلق۔ توٚتام چھُنہٕ کِتابہِ ہُنٛد تصوُر، یعنی کِتاب چھِ رِشتہٕ کس درمیان؟ معلمس تہٕ متعلمس درمیان چھُ رِشتہٕ اکھ۔ اوے کۄس ودان ٲس؟ حضرت زینب کبریٰ۔ گوٚو گویا یہِ ٲس معلم، یہِ ٲس ودان، یہِ ٲس ذِکر کران۔ کتھ منٛز؟ ییٚلہِ کتھ منٛز ژایہِ؟ زندانِ شامس منٛز۔ زندانِ شام بنوونس، کیٛاہ بنوونس؟ یہِ بنوونس سکوٗلُک ہال، یہِ بنوونس سکوٗل۔ اتھ سکوٗلس منٛز ژاے، اتھ زندانس منٛز ژاے نَیہِ سرٕ کۄس؟ جناب زینب کبریٰ۔ وۄنۍ چھِنہ یۄس بڑِ گرٕچ کوٗر آسہِ، یۄس بڑِ گرٕچ خاندارِنۍ آسہِ، یوٚتام یہِ پرو، توٚتام یی نہٕ یہِ مصرٕ سمجھی۔ بس انشاءاللہ اگر تۄہہِ سمجھ آو، باقٕے چھنہٕ کُنِچ کٕہٕنۍ ضروٗرت۔ ییٚمۍ زینب کبریٰ ہن ییٚلہِ پننِس بابس سۭتۍ آیہِ مدیٖنہٕ، 35 سنس منٛز برابر کتھ تام؟ 47 سنس تام۔ پتہٕ درٛاے 41 سنس منٛز درٛاے امام حسن مجتبیٰ۔ دٔپۍتو تُہۍ 5.5 ؤری، دوٗن 6 ؤری گُزٲرۍ کتھ منٛز؟ کوفس منٛز۔ کٔمۍ؟ حضرت زینب کبریٰ، یعنی بابس سۭتۍ ییٚلہِ تِم دارالخلافہ چینج کوٚرُس۔ مگر بابن تھٲوٕس تتہِ اکھ ڈیوٹی اکھ۔ کیٛاہ ٲسٕس؟ اکھ تھٲوٕس بابن ذمہٕ دٲری، ژٕ پرناوکھ بنی ہاشمن ہٕنٛدۍ سٲری شُرۍ پانے۔ اکھ۔ دوٚیِم، پتہٕ آس دۄہس، گوٚو یہِ ٲسٕس صُبحٲے ٲسٕس کٲم، یہِ ٲسٕس پرناوان بنی ہاشمن ہٕنٛدٮ۪ن شُرٮ۪ن، یِم تہِ پننہِ قبیٖلٕکۍ شُرۍ ٲسۍ۔ پتہٕ ٲس دۄہس ٲس کوفچن زنانن تعلیٖمِ قرآن دِوان۔ یہِ آسہِ 5.5 ؤرین کوٚرمُت کٔمۍ؟ جناب زینب کبریٰ ہن۔ پتہٕ گٔے امام حسن مجتبیٰ سۭتۍ واپس منتقل سنہٕ 47، 41 منٛز کوٚت گٔے؟ اور مدیٖنہٕ۔ پتہٕ ٲس 60 تام یِمن 19 ؤرین تہِ پرناوان کمن؟ پننٮ۪ن شُرٮ۪ن۔ تتہِ ٲس نہٕ مدیٖنہٕ کٮ۪ن شُرٮ۪ن، مگر پننٮ۪ن بنی ہاشم شُرٮ۪ن۔ پتہٕ درٛاے وۄنۍ 61 منٛز یا 60سٕے منٛز درٛاے، 60 رجبس منٛز درٛاے امام حسینس سۭتۍ، پتہٕ پکان پکان وٲژ کربلا۔ وۄنۍ کربلا ییٚلہِ تمام گوس، وۄنۍ گٔے پکان پکان کوفہٕ وٲتِتھ، پتہٕ وٲژ کوٚت؟ شام۔ اوٚتانۍ ما زیادٕ ٹھٔہرے کینٛہہ، مگر شام ییٚلہِ زِندانس منٛز ژایہِ، وۄنۍ ٹھٔہرے، وۄنۍ پیوٚو نہ، وۄنۍ پیوٚو واریاہس کالس اتہِ ٹھٔہرُن۔ وۄنۍ یُتھُے اتہِ گۄڈٕنیُک شب یُتھُے گُزورُن نہ حظ، یہِ ہیوٚک نہٕ کانٛہہ شۄنٛگِتھ۔ مگر ییٚلہِ صُبحس، وۄنۍ ییٚلہِ صُبح گوٚو روشن، ییٚلہِ اتھ مٲدِوانس منٛز صُبح روشن، وۄنۍ پیوٚو زینب کبریٰ سُہ پنُن سکوٗل یاد، یتھ نہٕ صُبحٲے کم ٲسِس یِوان، یِم بنی ہاشمن ہٕنٛدۍ شُرۍ ٲسِس پرنہِ یِوان۔ اگر کٲنٛسہِ یاد تہِ آسہِ، کٲنٛسہِ شخصس ونہِ نہٕ، بہٕ ونہٕ اکہِ یا دۄیہِ لٹہِ پانے، بہٕ ونہٕ 10 لٹہِ تہِ۔ اگر تۄہہِ لوٚگ سودا، بہٕ ونہٕ تُہنٛدِ خٲطرٕ 10 لٹہِ تہِ، مگر تُہۍ بوٗزِو اکہِ لٹہِ۔ یُتھُے یہِ صُبحس بیدار گٔے، نٮ۪ماز مۄکلٲوٕن پٔرِتھ، وۄنۍ باسیوس نہ چار دیوٲری، پتہٕ باسیوس ییٚلہِ آفتاب اوس کھسان، پتہٕ ٲسۍ یِوان شُرۍ مےٚ نِش پرنہِ۔ وۄنۍ کوٚرُن یِمن لبن کُن آلوا، کمن؟ یِمن زِندان چٮ۪ن لبن کُن۔ وۄنۍ کس کرِ؟ یا أڑۍ مقاتل نگار دپان، نہ، بُتھ پھِرُن کوکُن بسویہِ کربلا۔ اتٮ۪ن نہ، اتٮ۪ن، امہِ زِندان منٛز پھِرُن بُتھ بسویہِ کربلا۔ تُہۍ بوٗزِو یوت، ؤنۍزیو نہٕ کینٛہہ۔ کیٛاہ ووٚنُن اتھ کربلا کُن؟ یہِ دوٚبا ژیر گوٚو سابقہٕ، ٲسۍ تِم پرنہِ یِوان، تِم شُرۍ، تِمن کوٚت گوٚو ژیر؟